ناظرین السلام علیکم ملاقات کس أزکِس شمارس منٛز چھِ مےٚ سۭتۍ بیٛاکھ اَکھ مہمان یِم چھِ وارسی محمد اقبال خان صٲب یِمو چھُ شٲعری تہِ کٔرمٕژ تصوُفس سۭتۍ چھَکھ وابستگی تہِ تہٕ اَسہِ زون مُنٲسِب حظ یِمن سۭتۍ کَرو مُلاقات تہٕ یِمن نِش یژھو زانُن کیٚنٛہہ محترم السلام علیکم وعلیکُم السلام حضرت بہٕ کَرٕ ہا اِبتِداہَس منٛز عرض تۄہہِ کَتہِ چھُ زایُن لوٚبمُت تۄہہِ چھا بَچپَنَس منٛز پوٚرمُت کیٚنٛہہ ظٲہری تعلیٖم آ ظٲہری تعلیٖم چھِ پٔرمٕژ زامٕتۍ کَتہِ چھِو زامٕتۍ چھِ أتی اِسلام آبادٕے یَتھ کیٛاہ چھِ وَنان تُہٕنٛدِس علاقَس یَتھ چھِ وَنان کھاہ بازار چیٖنی چوک اَسہِ چھِ خواجہ بازار چیٖنی چوک اَہن حظ بَچپَنَس منٛز کوتاہ چھُو تۄہہِ پوٚرمُت گرٛیجویشَن گرٛیجویشَن پَتہٕ لٔگۍ ٹیٖچَر اَچھا تہٕ ٹیٖچری تہِ کٔر واریاہَس کالَس مطلب 35 ؤرۍیَن کٔر سٔروِس تہِ تہٕ مگر گَرَس منٛز اوسا تۄہہِ یَتھ سۭتۍ وابستہٕ کانٛہہ یَتھ تصوُفَس سۭتۍ تصوُفَس سۭتۍ اوس نہٕ وابستگی اَسہِ کٲنٛسہِ گَرِکِس اَلبتہ یُس مےٚ بابہٕ صٲب اوس تٔمِس اوس وَنان غلام محمد خان اَہن حظ مرحوٗم تِم چھِ دُنیا منٛز درٛامٕتۍ حضرت سُہ اوس مےٚ وَنان کُنہِ کُنہِ ساتَن یِمَن بُزرگَن پیٖرَن فقیٖرَن ہٕنٛز دٔلیٖل تہٕ یہِ کیٛاہ گوٚو ہُہ کیٛاہ گوٚو یہِ کیٛاہ گوٚو یہِ اوس مےٚ ذہنَس منٛز مگر لۄکُٹ اوسُس بہٕ میٹرِکَس اوسُس بہٕ پَران بہٕ چھُس حظ میٹرِک کُلیٹٕے لوٚگمُت ٹیٖچَر تہِ تہٕ پَتہٕ پوٚر مےٚ 1974 منٛز چھُ مےٚ کوٚرمُت یہِ ہَسا یہِ لوٚگمُت چھُس بہٕ ٹیٖچَر اَمہِ پَتَن پٔکۍ زِندگی ہٕنٛز گاڑبٲیی برونٛٹھ تہٕ بہٕ چھُس پَکان پَکان تہٕ یوٗت کال 2-4 ؤری گٔے سٔروِس کَران أتھۍ اَسناہَس منٛز گٔے خاندرٕچ کَتھ کَتھ سِٹاٹ تہٕ خاندَر چھُ وٕنہِ کَرنَے مگر چوٗنٛکہِ اِسلام آبادَس منٛز اوس یِمَن دۄہَن مےٚ بَرادٔری حلقہٕ اَکھ پَنُن بَرادٔری حلقہٕ گژھِ اوس کینٛہہ آسان پانہٕ ؤنۍ محفِل وحفِل کَران اَتھ منٛز اوس دوستہٕ اَکھ مےٚ أمۍ ووٚن اَکہِ لَٹہِ دوٚپُن ہے یورٕ چھُ فقیٖر خۄدایا اَکھ کھَسان اِسلام آباد وَلہٕ ژٕ ما کَرٮ۪کھ مُلاقات بہٕ اوسُس یِمَن دۄہَن سٮ۪ٹھاہ لۄکُٹ حظ وٕنہِ اوس دٲڑ گوٚمُت ژھٕنَے خاندَر تہِ اوس کَران کَرنَے مےٚ سا بہتر گوٚو بُزرگہٕ سُنٛد مُلاقات گژھِ کَرُن چھُس نہٕ مٲلۍ سٕنٛز کَتھ مےٚ ذہنَس منٛز یِم کیٛاہ تھانۍ دٔلیٖل یہِ چھُ اَکھ الگ اَندازٕ اَکھ فقیٖرَس مُتعلِق اَکھ نظریہ اَکھ بَدَل بِلکُل اہن حظ بہرحال اَکھ دۄہ بَنیو یِمو ووٚن مےٚ أمِس اوس ناو عبدالرشیٖد اللہ تعالیٰ کٔرِنۍ تَس تہِ مغفِرت تہٕ أمۍ ووٚن مےٚ دوٚپُن آز چھُ یور آمُت فقیٖر تہٕ وَلہٕ سا کَر مُلاقات بہرحال بہٕ تہِ حظ کھوٚتُس اَتہِ چھِ بٔرِتھ نَفر بِہِتھ تہٕ یہِ فقیٖر حظ وٕچھ مےٚ آرام ترٛٲیِتھ بہٕ بیوٗٹھُس أمِس کھۄرو طرفہٕ حضرت ییٚلہِ بہٕ کھۄرو طرفہٕ بیوٗٹھُس یہِ مگر سٮ۪ٹھاہ نَدامَتھ ہٮ۪تھ بہٕ بیوٗٹھُس بہٕ أمِس کھۄرو طرفہٕ مےٚ چھُنہٕ بُتھ تہِ حظ وٕچھمُت کِہیٖنۍ کیٛازِ یِمَن اوس کَلہٕ رۄیَس پٮ۪ٹھ اوس یِمَن یہِ پَردٕ تھٲیِتھ گَرم اوس بہٕ حظ ووٚتھُس بار بار بۄن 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 بٔنِو مےٚ اوس أمِس کھۄرَن پٮ۪ٹھ چِکیوس مگر أنٛدٕرۍ کِنۍ چھُس دَپان بہٕ آس یُتھَنَس اَوَل تہِ گژھِ مےٚ یی آسُن اِفتِتاح تہِ گژھِ اِنتِہا تہِ گژھِ مےٚ یِتھُے نیرُن چوٗنٛکہِ طٲلِب چھِنہٕ حظ آسان یِم چھِ مُختٔلِف خیال ہٕنٛدۍ آسان یِمو ووٚن ہے یہِ کُس سا کھۄڑ ووٚن اورٕ ہیوٚر کُن گۄڈنٮ۪تھٕے کھٔژ أمِس نِنٛدٕر وٕنہِ چھُ بیٚہنَے بیٚہن بیٚہنٕے کھٔژٕم نِنٛدٕر چوٗنٛکہِ یِمَن مہ ٲس میٛٲنِس دِلَس پٮ۪ٹھ نظر ہُمِس فقیٖرَس ٲس نظر مۄخصر یہِ حظ ووٚتھ تھوٚد کوٚر مُلاقاتا خٲر پٲٹھۍ پوٚک اَسہِ مُلاقاتُک سِلسِلہٕ گوٚو جٲری مُلاقاتُک سِلسِلہٕ گوٚو جٲری تہٕ یوٗت کال 12 ؤری گٔے تہٕ یِم چھِ تربیتَس بہٕ تہِ چھُس تربیت کیٛاہ اوس بُزرگَس ناو جِنابِ عبدالرحیٖم صٲب رحمتہ اللہ علیہ عبدالرحیٖم وارسی صٲب وارسی صٲب آ یِم ٲسۍ حظ روزان عیٖدگاہ رَتھپوٗرا آ یِمَن ہُنٛد فقیٖر گٔیو رحمان صٲب عبدالرحمٰن عبدالرحمٰن اہنٛگر اہن حظ آ تِم ٲسۍ حولہٕ روزان حضرت یِمو تہِ لوٚب تربیت تِمنٕے نِش مگر چوٗنٛکہِ ییٖتیٛاہ طٲلبو منٛز اوس اَکوے فقیٖر سُہ نفر سُہ یِہوے جِنابِ وارسی رحیٖم صٲب میون فقیٖر رحمتہ اللہ علیہ ییٚمِس زَن خطِ اِرشاد تہِ اوس بازرَس منٛز نیرنَس فقیٖر سُنٛد گژھِ آسُن خطِ اِرشاد تہِ کٲنٛسہِ ہِنٛدِس دٔپمٕتِس پٮ۪ٹھ اَدٕ ہیٚکہِ بازرَس منٛز سُہ پٔکِتھ تہٕ بہرحال پوٚک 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 أسۍ تہِ گٔے اَتھ حلقہ احبابَس اَنٛدَر شٲمِل یہِ اوس قۄدرَت وٲلۍ سُنٛد کَرُن کہِ یُتھ پَتہٕ کوتاہ ٹایم لوٚگ تۄہہِ پَتہٕ أمِس نِش یِوان گژھان تہٕ بایت تَتھ ٹایم کوتاہ لوٚگ پَتہٕ یعنی بایت بِلکُل أمِس سۭتۍ کَرنَس
آگو چھوڑی یون گسن بیاگو پت واضح تو مہد یون گسن تھون میں چھوڑی حس کی اہن حس چونکہ آگز ملاقات گئی ترمی ملاقات کر میں مسی بیعت حضرت تو ایس سب دے پان ون حس ٹھیک یہ سب دے میں بزرگ تو سب دے میں صاحب ان صاحب اولاد ایم بیت پت رود اس وارا کال ہے دور شروع یہ کوٹے مہل پترن پان ون یز کال دور اس تان یعنی کہ 10 15 وہ وری تان ٹھیک روز بیعت اس کیا بوست من دون اس لوکٹ یہ 677 67 67 کون شیر چی کات علم میں سر بیعت اس کرمز ٹھیک تائی دم چھس بو نی تائی بیعت اس تھاپ کرت تے انشاءاللہ پرما روز معاشر کے صبح تائیں تھی اس ب ایم سی سی دن یا اس میں ون واسطہ بو واسطہ مست اولاد حضرت تائی ما یاد یم کت سنس مز درائے یم جناب درائے کون نم تس مز کون نم تس فروری اس شاید اچھا اچھا یوز نیمن استاد اس یم زن عرف عام اس مز بنان اس رحمہ خار صاحب مے شو بوز مت تیم چھ اس میں طالب یوزن علی محمد گلکار صاحب اس ایم زن ونان اس وستلی اہن حظ اہن حظ شو اس پتم سن دی طالب خاص اہن حظ تمس کیا وجہ چھ کو بد گمت سو چھ درامت وچھو وضاحت ہکن اس تہنز پر طرف کرت کی البتہ بوز نہ کین یہ تو تائم ون اس اس یت بازرس مز پکنک تعلق چھ اہن حظ تہ یا وستلی برادری ستن اس کت بات کران چھ اہن حظ تیل چھ کت مز وارا فرق اہن حظ رحمان صاحب اس بڑ ذہین انسان بڑ بزرگ ترین انسان کہ انسان کرن کم ات ترائے اتھی ونڈ تو بیس ونڈس لائر تیت کال ات کال تت یم کھوتن زیادہ پہن تمس چور کی چور کی میلے تو سی اس وجہ رحمان صاحب خار کیا جو تا اس بوز یا سی ایم دلیل ہنس کت یت کت ہن تعلق چھ یا صوفیا کرامن نشوس یہ شمس صاحب دریت نیام صاحب چھ دریت یا سوچ صاحب چھ دریت ایت تیمو بلند ترین مقام حاصل کر یہ چھ سکات صوفیت چھ سکات مگر چونکہ رحمان صاحب اس تہ سکات تمس نش تہ سکات وستلی نس باوت کر مگر وستلی سوس تجسس یت اپور چھ بی کی ایت اپور رحمان صاحب سوس تجسس یہ ایت اپور چھ بی کی کن مگر چونکہ انسان گھس ہمیشہ تجسس آسن یہ گھس روزن یہ کہ نا یت بس نہ تلاش حق گھس آن برو برو چونکہ عید مرسل آئے ست مرسل آئے اکس مرسلس پہ کور تم دپ نت گھر چنگر کھین یتھے کتہ آئے ست یت کال محمد رسول اللہ صلی اللہ سنس پہ وز دلیل ہمو کور سورے مکمل ہمو کور سورے یم زن ہم مرسل ست تم تھی کن دلیل پہ مرسل یتھ میون رسول اللہ صلی اللہ علیہ وسلم میون نبی آو یہ تس کن دلیل پہ مرسل خاتم المرسلین امس کیا ون خاتم المرسلین تیل دپ ام نی سبقت ہمن مرسلیت مرسلیت پہ یتھے کت گھن تلاش اگر اس کن مقام پہ تل سا یوت تائیں وچو یوت تائیں موسا یت عیسا یت کھان دلیل تم کتھ چونکہ یت مجھ تم تہ مقام کی مقام انسان بذات خود حصن مز بٹھ انسان کیسن حصن مز بٹھ اخس یوت بیاکھ یوت بیاکھ یت پہ ہور تین کیسو کور یہ یوت تین سر کیسو کور یوت تین سر تو ات کور بس ات کور کی گئی ات تجوز کی گئی ات تجوز تیت کور تمو ابتدا تیت کیا کور تمو مگر انتہا اس تم گھت یت ون ماورا ماورا گو گھن تہ گھت یت نکن ٹھہراؤ یت تائیں بہ یت وجودس اندر پنس دلیل چھس کران یت جزدس پنس اندر دلیل چھس کران یہ محدود یہ مگر یہ ترت دلیل یہ یہ خالی استعمال کرن اک ذریعہ یہ خالی استعمال کرن اک ذریعہ مگر حقیقت حال اس امیک سہ ترت گھن بہ ون ات کتن مے ترمز یم آئی ات کتن کت فکر کلمہ لا الہ محمد رسول اللہ یہ دون شاہن مز پڑھن اکسی شاہس مز پڑھن مگر چونکہ یم ساتن امتس ایمان پیو ان کت پیو ان لا الہ الا اللہ سا کن محمد رسول اللہ دشوینی یمن پیو ان محمد رسول اللہ سے ایمان اس مش پتہ لا الہ الا گو کیا تیل اس ابو جہل اس نا زانن تیل تمس اس نا پتہ لا الہ الا اللہ کیا گو سوس نا ونان ابراہیم خلیل اللہ تمس اس نا تسی کلمہ گو سوسا کافر مگر کیاز مون نہ تم مون محمد رسول اللہ
Muhammed Resulullah manın çak delil ak hakikat at iman anun çubanın sahibi iman ban hum ke hum te es kelme goy timanosna la ilahe illallah timanosna kab timanosna kab matlab magar timas but parasti kar la ilahe illallah go tele ase timan tas pat pas tele asne tim but parasti go but osna atma shamil ye yani timanosna la ilahe illallah pat pas mi na la ilahe illallah pat osus pas kya is buju kut kut kar kut kut osik pas yem satan Abrahan hamlu kor khane kaabas pethe. Anas. Zaten Abrahan hamlu kor khane kaabas pethe. Tam zat saylim kufar. Anas. Yim bir balas pethe, bir seki jablas pethe. Sahi. Tam zaten woni mo khuda yuchu gar chuon, suchuk mo hyper zaymuk, suchuk huyte tu suchuk. Yuchu wanan Rasulullah sallallahu alaihi wasallam aiti aimi waqa pat sajid oshim tawal sabdan. Anas. Ibrahim waqa pat pachimani pavan yaar. Ki tam sadan kod gaye u toy im sadan but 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 trai wo koi team ne gune toy barkar tam ta te tro u te tem si khoda es patan im khodo pro su gar chuon se kare hifazat tem karna toiran ababil sajna alam tara ka pa fal rab ka be asavin pi ana sa tem suj na timan tem et man ya sa gar tu magar sharat chi yitu yot ki hakikat hal zan khot ros muhammad rasulullah zan sata zaruri ele at kelimas aisi kelimu chi yi ekis musalmanu chi kelimu muhammad rasulullah la ilahe illallah yuchi kahvat la ilahe illallah zan khot ros muhammad rasulullah kya chi kahvat yuchi kahvat la ilahe illallah zan khot ros laza kare chuta ta yemi jasduk taluk chu yemi jasduk taluk ya chim lavazimat sari barabar kare ahkami shariat tim ch lagu yat pet ani shariat chu yoh magar hum chat pet lagu yim satani lagu kare atma chu kalmu muhammad rasulullah chu sarkar mujh lalti wona ke jay duban kalmay osus kalmay surum kalmay osus kalmay surum kalmay korum panun pan kalmay moyas han han torum ayta chu yid khada ya han han tarum chuna kunjay khada adlal versus yuta tay makana makinan zamanan zamanis dalilchi zaminis dalilchi asmanan his dalilchi yuchu sori has wana kya dara pak hama tamam gari ana shahid kitab la shabaruz zaparish pare magar yuta la makanis dalilchi tayt mazrutki tayt apor chuka Так я пор. Ами кэлмэ кэлмэ тойбы ке васат атсыт. Иси кэлмэ хак чу Мухаммад Расулла. Ами ке васат атсыт зуан ме лай лай лала. Чун тасы ваке. Та чун итке. Та чун итке. Агар йеме тасы зуан мун сөйлөк. Телчи куфур. Телчи ширк. Анас. Телчи гос ла. Элласа кихинч. Илалла атмашы кодай. Yelivan yuşu mucud, tel kaçusu. Yututtan yemiş delilçi. Tüt kalçusu kosu duvar. Kötü tekrar ve misala. Öşte ben ağam torpar God is omnipresent. Omnipresent kya yuşusu? Çünkü tüt kalçusu bu pranı present. Meyen khayalat, meyen akıl, meyen şuur, meyen hes, meyen hoş, meyen fikir. İş o tahtan present. Yut kal meyeni yim sari delil atmaz present çi. Yanas. Tut kalış mı guard omnipresent, Khuda kaş mı? Suç mı hazır, magar visible çünkü. Kim? Ma el el yıgar hazır guys. İdad bu panio khayal atav, jazba atav, ehsas atav, soç kiin, samjik kiin, fikr kiin, yada tan ki hata zan kiin. Yada tan zan te magli. He, ta te çünkü el yı sori gar hazır guys, Khuda şu hazır. Yı Khuda ikut kal, ma ne gar me yut kali hazır şu. Khodaish tut kal omnipresent. Laza kari chu yut kali hazir chu. Tut kal chu Muhammad Rasulullah sallallahu alaihi wasallam dalil. Ahkami shariat, pabandi shariat. Har kuni dalil sit rozun yitun hukum chu su chaj manan tu zan. Mere hotmas gachi. Su chu ak vakta asan tut. Ushu hal ma roz insana 24 ghantan su chu kif yat. Na na bilkul bilkul tu sahi ka chu tu sahi. Su chu su makam. Yitis kalas chu yitis kalas 24 ghantan ma chu aise filal jazda zimaz itke quran chu na wa nahnu aqrab ilayya min hablil warid. Pas so to shahra go khat nazdik ya wa fi anfusikum bashus tu den nafsan maz. Yani tam hisab chu sanis wujudas maz. Magar yete tu zanish kathiu kana to chu dapan tatna chu wujud te pawa.
تتھ نس چھِ سانہِ خٲہِشات پیٚوان، سون نفس پیٚوان، سون زوٚن پیٚوان، سٲنۍ فِکِر پیٚوان، یعنی أسۍ چھِنہٕ بِلکُل کِہیٖنۍ روزان. ییٚلہِ اللہ چھُ گژھان سٲرسٕے تیٚلہِ چھُ اللہ بوٗد سَپدان، مگر یہِ حال مہ چھُ اِنسانَس پرٛٮ۪تھ وِزِ روزان. یہِ چھُ کیفیت حضرت. اگر اِنسان نارٕ دَزِ نہ، زٲہرِک نارٕ اگر دَزِ حضرت، اَمیُک داغ چھُنہٕ حظ أمِس جِسمَس پٮ۪ٹھ روزان، بِلکُل بِلکُل اَمیُک داغ چھُنہٕ حظ بدنَس پٮ۪ٹھ روزان، یہِ کوتاہ تہِ نیرِ اَمہِ حالہٕ منٛز نٮ۪بر بیٚیہِ یی واپَس، مگر ہُہ کیفیت چھُ، اَمیُک اَثر چھُ أمِس منٛز روزان. چوٗنٛکہِ سُہ اَثر چھُ أمۍ سٕنٛدۍ احساب تَتھ طٔریٖقَس پٮ۪ٹھ زِندگی گُزارنٕچ کوٗشِش کَرناوان أمِس یہِ زَن احکامہِ الٰہی چھِ یا یہِ توحیٖدُک طٔریٖقہٕ چھُ. یہِ چھُ اَتھ منٛز تۄہہِ ووٚنوُے وَنان اقربن حبلل ؤریٖد وفی انف حُسکُم افلاتُب سُروٗن، یہِ چھُ صحیح، سُہ چھُ اَسہِ سۭتۍ میٖلِتھ تہٕ تیٖلِتھ. وٕچھَس بیٛاکھ مِثال اَتہِ کَرو اَتھ، اَکھ جانوَر چھُ، یہِ چھُ یَتھ زٔمیٖنَس پٮ۪ٹھ، کوتُر، یہِ چھُ آسمان کٮ۪ن وُسَتَن منٛز کَران وُڑٲو، چھُنہٕ حظ کَران وُڑٲو؟ یوٚتَتھ تام تہِ چھُ وُڑٲو کَران، یہِ چھُ چھُنہٕ وِزِبٕلٕے گژھان اَسہِ یہِ کوتَتھ گوٚو، سانیو نہ حظ سٮ۪ٹھاہ دوٗر چھُ گژھان، مگر ہیٚکہِ لاسٹ چھُ پٮ۪وان تٔمِس زٔمیٖنَس پٮ۪ٹھ بیٚیہِ یُن. یہِ چھُ أمِس پیٚوان زٔمیٖنَس پٮ۪ٹھ، تِکیازِ کٲمۍ لوگ تہِ ووٚن، دوٚپُکھ وفی فی نفسی رے قرار چھُمے، فی نفسی ہی رے قرار. اِنسان ییٚتٮ۪ن ژۄپٲرۍ پھیٖرِتھ بیٚیہِ چھُ اَتھ نفسَس پٮ۪ٹھٕے واتُن، مگر یہِ نفس چھُنہٕ سُہ نفس آسان یَتھ نفسَس وَنو یِہوے وفی انف حُسکُم افلاتُب سُروٗن، یہِ چھُنہٕ یہِ نفس کیٚنٛہہ، یہِ چھُ سُہ نفس یُس پاک تہٕ صاف نفس چھُ. پاک تہٕ صاف نفس چھُ گژھان تَمہِ ساتہٕ یہِ ییٚمہِ ساتہٕ یہِ اَتھ مُقامَس پٮ۪ٹھ واتن چھُ، ییٚمہِ ساتہٕ یہِ حق زانان چھُ. ییٚمۍ نفسن حق زون تٔمِس پیوٚو ہُہ سورُے دٔلیٖلہٕ ؤسِتھ. وٕچھتو ماجہِ چھُ زٮ۪وان اِنسان، اہن حظ، یہِ چھُ ژور کھسلَتھ یا تورَے حظ یِوان حضرت. ژور کھسلَتھ کیٛاہ چھِ أمِس؟ گۄڈنٮ۪تھٕے کھسلَتھ چھِ أمِس یَتھ وَنان چھِ شیطٲنی کھسلَتھ، سۄ چھِ أمِس منٛز موٗجوٗد، اہن حظ. جہالت وَنُن، غٲبت، اَپُز، اہن حظ، یہِ چھُ أمِس منٛز موٗجوٗد. صحیح. شہوت، یہِ تہِ چھِ أمِس منٛز موٗجوٗد. بِلکُل. یِم ترٛےٚ کھسلَت تہٕ ژوٗرِم کھسلَت چھِ اَتھ ملکوٗتی کھسلَت. یِمو ترٛیو کھسلَتو منٛز گژھِ نٮ۪بر نیرُن، یہِ گژھِ ملکوٗتی کھسلَتَس منٛز یُن. یُس اِنسان ملکوٗتی کھسلَتَس منٛز آو، زانُن چھُ کہِ أمۍ سٕنٛدِ خٲطرٕ چھُ قۄرانہِ کٔریٖمٕچ یہِ آیت فِٹ کہِ لقد خلقنا الانسان فی احسن تقویٖم، حضرت، اے اِنسان، مےٚ بنووُکھ ژٕ أکِس تھٔدِس تہٕ بُلنٛد پایہِ درجَس پٮ۪ٹھ، مگر اگر ہا ژٕ ہُمَن کارَن سۭتۍ بیٚیہِ روٗدُکھ وابستہٕ، سُہ ما ردد نہ ہُم آس فلسافلیٖن، سُہ ہا واتنووُکھ مےٚ بیٚیہِ یِمن پٔستی ہِنٛدٮ۪ن پَس سے پَس درجن منٛز بیٚیہِ واپَس. چوٗنٛکہِ یِم زَن یِم ترٛےٚ صِفت چھِ أکِس اِنسانَس، شہوٲنی خیال چھُ، بدفطرتی خیال چھُ، جہالت چھَس، یِم چھِ خطرناک ترٛےٚ صِفت. ہُم ملکوٗتی خیال گژھِ أمِس منٛز گژھُن پٲدٕ، یہِ گژھِ یِمن پٮ۪ٹھ ہیوی گژھُن، ہُم گژھن پَس گژھٕنۍ، ہُم گژھن پَس گژھٕنۍ. دٔپِو یہِ آو أکِس کُنہِ مُقامَس پٮ۪ٹھ، اہن حظ، یَتھ مُقامَس پٮ۪ٹھ آو یہِ کَتٮ۪ن وَنان چھِ الف لام میٖم ذالک الکتاب لا ریب فیہ ہُدًى للمتقین، اہن حظ، الف لام میٖم، یہِ چھِ حروفِ مقطعات، اَتھ دوٚپُن خۄداوندِ کٔریٖم سُہ چھُ اَمیُک معنی پتہ، یہِ چھُ عٲلِم وَنان، اہن حظ، مگر بُزرگن نِش چھُ اَمیُک علم پَتہ، اہن حظ، بُزرگن نِش چھُ اَمیُک علم. فِلحال وَنو أسۍ خۄداوندِ کٔریٖم دَپان اَتھ آیے کٔریٖمَس منٛز ذالک الکتاب، اہن حظ، ذالک چھُنہٕ اِشارٕ کُنہِ چیٖزَس کُن، وہ کِتاب، حاضا گوٚو یہِ، اہن حظ، اَتٮ۪تھ ما آو حاضہ، اَتٮ۪تھ کیٛاہ آو ذالک الکتاب اللہ رب فی ہُدًى للمتقین. یہِ اِشارٕ چھُ وجوٗدِ اقدس محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلمن کُن، یہِ زَن بِلکُل کھڑا اوس الف لام تہٕ میٖم، یِمو ہسا اَتھ پٮ۪ٹھ ایٖمان اوٚن، یِمن یہِ کِتاب تٔج پَرٕنۍ، پَرٕنۍ کیٛاہ گوٚو، یہِ کِتاب کیٛاہ ٲس پَرٕنۍ، یہِ تِہُنٛد فرموٗد اوس تَتھ پٮ۪ٹھ عمل کَرٕنۍ، تِہنٛدِس وۄتھنَس، بیٚہنَس، طٔریٖقَس، زِندگی ہِنٛدِس تصرُفَس، گُزارُن تَمی طٔریٖقہٕ پَنٕنۍ زِندگی، یہِ گوٚو اَتھ پٮ۪ٹھ ایٖمان، یِم سَپدے پرہیزگار، یِم کیٛاہ سَپدے پرہیزگار. اَمہِ پَتہٕ چھُ وۄنۍ بیٛاکھ مُقام، یوٚتَتھ تام گوٚو وۄنۍ یہِ شریعت، یہِ کیٛاہ گوٚو شریعت. اَمہِ پَتہٕ چھُ وۄنۍ بیٛاکھ مُقام یَتھ وَنان چھِ طٔریٖقَت، اللہ یوٗمِن نہ بِل غیب، تِمو لُکو یِمو غٲبَس پٮ۪ٹھ ایٖمان،
وچ حظ اس کر ون یمن ترن خصلتن ہز کات یوز شیطانی خصلت چھ شہوت چھ جہالت چھ یمن ترن خصلتن ہز کر اس کات چونکہ یم چھ ویزیبل اس نش یم چھ سائن دے سرزت تہ گسن مگر اخ مقام چھ اتن سوری مقام سگو مقام ملکوت یوش اس نش عالم گو تکیازی یوش سو مقام ملکن نہ چھ کھون تہ نہ چھ چھون نہ چھ گنڈن تہ نہ چھ چھاون ہا لہذا کرت اتھ صفتس مز ییلہ داخل گژھ یہ چھ عالم غیب اللہ جی یمن نہ بل غیب یمو زن غیبس پیٹھ ایمان اون و یقیمون الصلاۃ بے کرک نماز قائم کت کر گژھ نماز قائم اکھ نماز گئی یس اس مقامی شریعتس پیٹھ پڑھن چھ یتنس نبر کن گژھ بیا گئی قائم نماز کرن یتھے کت وسیل با حق گژھن پتہ 24 گھنٹن حقس سۭتۍ آسن خدا سند ذاتس مز فنا آسن دنیائی خیالات و جذبات لا تعلق گژھن یہ اکس انسان سن بڑ تھود مقام چونکہ اللہ جی یومن بالغیب یمو ہسا غبس پہ ایمان ان بی کرک نماز قائم مم رزق نہ ہم تم رزق واتن میان دس فکر کس رزق مے پن جائے ونک تان زون مے نثار صبا یہ کہ یہ سہ رزقا یم سی یڑ کھس یہ سہ رزقا تاز تاہر لاہوتی اس رزق سے موت اچھی جس رزق سے آتی ہو پرواز میں کوتا ہے اگر یہ رزق ژانو ات مز یم سی یڑ کھسن نندر یا باقی کان چیز یہ وہ رزق نہیں ہے یہ سہ رزق اللہ تعالیٰ سند طرف یم رزق ست ات حیاتی جاویدانی بنان یہ ابدن تا ابدا حیات بنان مگر ام سات امس یہ صفت ملکوت نن نیرن امس مز اظہار تو طریقت مقام اتی پہ سٹاٹ طریقت مقام کت پہ سٹاٹ اتی پہ امی مقام پہ گھن پہ امس ہم دلیل کھڑا مطلب معرفت مگر وچ وچھو میون عرض یت پہ پتہ کنس ما گھن پانے یہ ملکوتی صفت کھڑا ام خطر کان لائے عمل کان طریقہ فقیر سہ کیا طریقہ اپناون انسانس یمس زن یم خصلت پاس گھن تو خصلت گھس بالا حالانکہ کیس ونان یم چھ تری خصلت یم چھ پانچ شی کام کرو لو مو اہنکار سم چھ تم چھ اکی پوائنٹ اکی پوائنٹ ساری سو تہد سوچ ستی صحیح کت کام کرو لو مو اہنکار یہ صحیح کت مگر اصلی خصلت ثور نا شیطانی تر مز آنا کام کرو لو مو اہنکار سورے یہ جہالت تیل گھس زی طرف اکس مزن ساری چیز بیاکھ پہ وچو کیا مقامو کن گھن تیل ثور حصہ گھن تاز اس انسان چھنا بٹت یہ آبنار خاک بادس مزے بٹت یہ ثورن مزے بٹت اس لیے کم لو تم دوبک ثور ثور ملوان آدم زادس شرادس گھس محرم اس بنی تو تس یہ نادس ون اس بنو ات یمس نئی صفت گو لاسٹ حاصل وچ حظ بتار تو ات کتن کرو کرو یہ کت روحس ثور مقام کس مقام ناسوت ملکوت جبروت تو لاہوت یمن ژورن مقامن سی گنڈت ثور ثور مقام مقام ناسوتس پہ اس ون مقام ناسوت نشن نشان لوبم ملکوت نین وار جبروت نش باخبر رحمان تو لاہوت وصلی یار یہ روحکی مقام ساری تھوڑا بہت وضاحت اس مقام ناسوت ات مقامس پہ زانن اس زان گئی ات مقامس پہ اس زان گئی اس امس علم حاصل گو ناسوتی مقامس پہ ات ون علم الحکیم ات ناسوتی مقامس پہ اس معتبر ملائک سہ حضرت جبریل امین ات ناسوتی مقامس پہ اس کلم سہ لا الہ الا اللہ محمد رسول اللہ یم ام ناسوتی مقام چہ دلیل تو مقام چھ امیک شریعت مقام کیا چھ امیک مے وون نہ یہ چیز کیا یہ لاگو یت پہ سورے ام پتن چھ طریقت ام پتہ کیا چھ طریقت ہوت تر مقامس پہ اس امس علم الیقین یت مقامس پہ گھس امس علم الیقین عین الیقین
یتھ یُس مقامس پٮ۪ٹھ یُس ملکوٗت چھُ مقام چھُنہٕ کانٛہہ ملکوٗت نِش خٲلی جبریٖل سٕنٛز رسٲیی چھِ صرف شریعتس پٮ۪ٹھ امہِ علمِ یقیٖن پٮ۪ٹھ صدرت المنتہاہس تانۍ اوٚتتھ تانۍ چھُ سورُے شریعتٕے اتہِ اپور لوٚگ نہٕ جبریٖل وبریٖل پتہٕ کینٛہہ امہِ پتہٕ کُس آو حضرت میکایل علیہ السلام یہِ چھُ امیُک مقام ملکوٗت اتھ پٮ۪ٹھ تہِ چھُ پنُن کلمہٕ لا الہ الا اللہ بے عزتِہ محمد رسول اللہ بے خلافتِہ یہِ تہِ چھُ امیُک کلمہٕ تہٕ مقام کیاہ چھُ امیُک آینہ لیکھِن تہٕ طٔریٖقہ چھُس ہُہ مقام تہٕ بیٚیہِ چھُس ملکوٗت ملکوٗت مقام کیاہ چھُس حضرت یہِ امہِ پتہٕ کیاہ چھُ شریعت طٔریٖقت ناسوٗت ملکوٗت تہٕ جبروٗت جبروٗت یُس چھُ جبروٗتس منٛز چھُ أمِس گژھان حقُک اِثبات کیاہ چھُ گژھان حقُک اِثبات حقُک اِثبات یِم چھا ترٛےٚ مُقام اوٚتتھ تانۍ محمد رسول اللہ کٔژ حظ لفظ چھِ ترٛےٚ چھِ نہ حظ محمد رسول اللہ ترٛےٚ گۄڈنیُک مُقام چھُ اتھ منٛز محمد دوٚیِم مُقام چھُ اتھ منٛز رسالت ترٛیِم مُقام چھُ اتھ منٛز اللہ کٲشِر پٲٹھۍ وَنو أسۍ یِتھ کٲٹھۍ فنافی شیخ فنافی رسول تہٕ فنافی اللہ یُس یہِ جبروٗتُک مُقام چھُ اتھ مُقامس پٮ۪ٹھ گژھِ أمِس حقُک اِثبات گژھُن کُل جاوُل حق وزق الباطل اِن نہ باطل کانا ظہوٗکا یا رسول اللہ صلی اللہ علیہ وسلم کہہ دو کہِ حق آ گیا اور باطل مِٹنے والا ہے ژالنہِ چھے وُ زُمبلنہِ تہٕ ترٛٹے ژالنہِ چھے کُہس کرنہِ اَٹے ژالُن چھُ یہِ منٛزتھس نار ژالُن چھےٚ یِکوَٹہٕ کھیٚیہِ زہر خان یہِ چھُ مُقامہِ جبروٗت اتھ مُقامہِ جبروٗتس پٮ۪ٹھ یُس معتبر ملٲیِک چھُ سُہ چھُ حضرت اسرافیل سُہ چھُ حضرت اسرافیل کیازِ چھُ دَپان شریعت قۄران چھُ دَپان یہِ اسرافیل ہسا آیہِ تَمہِ ساتہٕ پوگ اکھ خطرناک آواز ہسا گژھِ کہِ یَتھ زٔمیٖنَس پٮ۪ٹھ آسہِ تہِ گژھِ سورُے صاف کٲشِر پٲٹھۍ چھُ یہِ زَن یہِ زٔمیٖن چھِ یہِ آسہِ ہُمو چیٖزو نِش گٔمٕژ اَمہِ منٛز آسہِ گنٛدگی وَندگی اِزاز زِلزِلہٕ تہِ اَردٕ زِلزالہ ہا اَخرجہِ تُلٕے اَردٕ یۄس کالہ ہا وکالا اِنسانا مالہ ہا چھُنہ حظ یوم زِن تۄہہِ دِژُن اخبار ہا اَمہِ منٛز ہسا نیرِ سورُے گنٛدٕ ماد نٮ۪بر اَمہِ ہسا کَرو یہِ سورُے یہِ ہسا گژھِ صاف یہِ ہسا وۄنۍ میانہِ آسنٕچ خبرٕ یہِ چھُ مُقامہِ جبروٗت یہِ چھُ مےٚ سَمجمُت یہِ ہٮ۪کو نہٕ کٲنٛسہِ ؤنِتھ ہیٚلہِ ژٕ کر سا اَتھ پٮ۪ٹھ یی اِقتِفا یہِ مےٚ نہٕ سَمجھا ہا اپنہِ نوتوان عقلی کِنۍ چھُ مےٚ سَمجمُت تہٕ پَنٕنہِ پیٖرٕ سٕنٛدِ وساتَس سۭتۍ کیٛازِ تَمہِ بغٲر چھُنہٕ اکھ اِنسان حقیٖر تہٕ لاچار ییٚمِس نہٕ پَنٕنِس پیٖرَس مُرشِدَس پٮ۪ٹھ یقیٖن تہٕ پَژھ آسہِ تہٕ وٕنکیٚنَس تہِ چھُ سُے رہبٔری تہٕ معاونت کران گوٚو یُس یہِ مُقامہِ جبروٗت چھُ اَتھ پٮ۪ٹھ چھُ حضرت اسرافیل اَتھ پٮ۪ٹھ تہِ چھُ پَنُن کلمہٕ یہِ گژھِ تٔمِس زاننہٕ لا الہ الا اللہ حقن حقا محمد رسول اللہ صفن صفا لِہذا اَمہِ پَتہٕ چھُ ناسوٗت ملکوٗت جبروٗت لاہوٗت نہ شریعت طٔریٖقت معرفت حقیٖقت اَمہِ ساتہٕ ییٚمہِ ساتہٕ خۄداے سُنٛد آسُن أمِس نَنیو بَنیوس نہ معرفت وۄنۍ یہِ معرفت چھُ ییٚلہِ کٲنٛسہِ ہُنٛد تعارُف گژھِ اوٚتَتھ تانۍ اوس یہِ پنٛنٮ۪ن نفسن سۭتۍ تعارُف کٔرِتھ وۄنۍ گوٚو أمِس تَتھ سۭتۍ تعارُف وفی انفسکم افلا تبصرون وۄنۍ گوٚو أمِس تعارُف یہِ وَنہو نہ اکرم من حبل الورید وۄنۍ گوٚو أمِس تعارُف جِنابِ حضرت واجب الوجوٗد سرکارِ الوحیت چھُ کیٛاہ اوٚتَتھ تانۍ اوس یہِ مُقامہِ ابدیتَس منٛز اوٚتَتھ تانۍ کَتھ منٛز اوس یہِ مُقامہِ ابدیتَس منٛز چھُ اِنسانَس فِکِر زۄن ہٮ۪س ہوش عقل شعوٗر ابدیت چھِ أتھۍ دٔلیٖلہِ ناو مگر ییٚمہِ ساتہٕ یہِ دٔلیٖل ؤسۍ پیٚیہِ اَتہِ چھُ الوحیت مُقامہِ الوحیت منٛز چھُ پَتہٕ سُہ پانَے تَتھ چھِ وَنان واجِبل وجوٗد تِکیٛازِ سُہ وجوٗدا چھُ تیُتھ یۄس الوحیتُک مُقام چھُ اَسہِ یہِ چھُ واجِبل وجوٗد ییٚمِس یہِ تعارُف گوٚو یہِ چھُ أنہِ معرفت ییٚمہِ ساتہٕ تۄہہِ تہٕ مےٚ اوس نہٕ تعارُفٕے حضرت وۄنۍ ییٚلہِ تعارُف گژھِ کُنہِ ساتہٕ ہٮ۪کو بہٕ تہٕ سلام تہِ کٔرِتھ اوٚتَتھ تانۍ اگر سَمکھاو أسۍ تُہۍ پٔکِو سیوٚدُے واتہِ بہٕ تہِ پَکاو سیوٚدُے واتہِ اَسہِ زون یہِ زانُن اوس تہِ زون یہِ زٲنِتھ پَتہٕ چھُنہٕ اِقتِفا نہ ٹھٔہراو چھُنہٕ بٔلکہِ مےٚ ووٚن تۄہہِ یہِ چھُ وَرہُل وَرا گژھنہٕ گٔژھِتھ
حد چھنہ تم سندس ہاتس کن جائے کر لگو من ہو فی شان کلا کیا یہ شو دکھ دکھ نو شان ہتی حضرت انسان تو ون و تو ادی حال گس پت روز یہ ما گس پت یہ گس نہ بس دکھ دکھ نو کیفیت پد کر یہ کیا یہ مشین ایمس یہ چھ سو شراب اک ایمک نشن واس ایمس کی دنو نش واس ایمس کی کیا اس من پانن فقیر نے کی جائے دپن یار نار زجست حاصل کیا یس دو تس کتی رو تقوا انس مار وار گئیس در عشق را عشق چھ مذہب نش بالا تر مگر گسن چھس یپری مو مقام ہو کی ضروری تکیاز تت کال چھ عشق چھ گڑے عشق کی نہ چھ سمجھ مز نثار صاحب ات کتن کی یہ سو زمین اک چھس بنجر چھ حضرت یہ چھ سمی زمین اک یس بنجر چھ ات چھ فقیر رد لو اک تراون اک چھ سریہ پیار اہنس یہ سریہ گوس گڑ گسن طالبس گس گسن فقیر سن گڑ یہ سریہ اہنس ایلی مس سریہ گس یہ سریہ گس مس گنن گنن گسن نگس مس لوال بن کس مقام گئی گو ام ساتن حد ام گنیر گو کیا بنیو لوال بنیو نہ اہنس پت یوت امس اوت تان چمس فقیر سنز وسات فقیرس نبر چھ امس کہین پت ام ساتن ات ہور گسان امس محبت پیر بڑان سہ تقاض تم کار بڑان یم کار ست امس فقیر سن محبت گسان محنت منا تک بے محنت بے سامان تم سالبس تھی گھس پنس فقیر سن محبت اس فقیر سندس اصولس پہ پکان دپس پہ پکہ تمس یہ پتہ فقیر کیا گو لہذا ام سات یہ دلیل امس گھس فقیر سندس اصولس پہ پکہ یہ اد ہی برو پکت چونکہ بہت ونان فقیر سن فقیر سن لہذا ات گھس امس بڑ یہ پیوان لو پتہ محبت محبت ییم سات محبت کس بنیادس پہ ووت نا یہ تریم سٹیج امس یہ تریم سٹیج سرکارو فرمو وارش پاک اعظم اللہ ذکر ہو مریدو کور سرس سرکار سرکار محبت آپ فرماتے محبت کرو محبت کرو ہاں محبت کس سے کرے سرکارو فرمو میں سن فرمائے بلا تجبیر جس کو دیکھا جس کو دیکھا بن دیکھے کیسے کرو گے بن دیکھے کیسے کرو چونکہ دیکھ کر ہی محبت ہوتی ہے اور فی الحال اکس انسانس نش پریزنٹیشن تم سن فقیر تم سن پیر یوت کال امس امس ست وابستگی آس تو محبت ہے ام سندس کارس سے امس محبت آس ام مٹ آس امس تھومت یہ آپ پنہ اصول زندگی گزاران ام سندس وننس پہ کرمتس پہ فقیرس بغیر تہ لگہ امس قرار تاز یہ تجسس امس وچن بار بار صحیح مگر اکشم عرض اس تھی عشق ونو یا محبت ونو اچھا حضور بظاہر وچمت مگر عشق رسولس من لک تیت غرق تم تہندس نوز بلّہ موی والس ہکان برداشت کر تک ونو نا عشق یعنی بنا دیکھے تی ہکان عشق ثھو کیا اہن وچو کیا چونکہ گبریا بہ ون ثے اخت اہن یہ شکل یوت کی حضرت یہ شکل یوت کی رسول اللہ صلی اللہ علیہ وسلم فرمو الفخر فخری وال فخر منی فخر بلا تشبی فخر درو اس نش فخر سون حال اگر تم حال حتم حصہ تہ نثار صبس نشا مے گناہ گار نابکار روس عالدس نش آس کیا میں نے رسول کو نہیں دیکھا کیا میں نے نبی کو نہیں دیکھا کیا میں نے محمد کو نہیں دیکھا اس لیے عشق کا ہونا واجب ہے عشق ہر حالتس مز مگر تیت کال جب دیکھا ہی نہیں تو کس سے کرے عرفی ونان فارسی شاعر اک دپان مے ہسا ماری پنس راتس مز ٹھانٹ بہ سا پن یار ٹھانڈا اس مے ون وچمت بہ ہسا تم سندس محبتس مز تیوت گرفتار مگر مے سہ ون وچمت یعنی محبت ہیکو اس تیت پاٹ تک اس ون محبوب پن وچمت تہ مگر تم سندس تک عشقس مز تم سندس تس ناو سی فدا وچت مے وون نہ گڑے چھ محبت کی چونکہ محبت آنہ خدا ہے عشق آنہ خدا ہے سرکار وارش پاکو فرمو یہ سان تہ سنا سنا محبت قصبی نہیں یہ وحبی ہے یہ قصبی نہیں یہ ہسا وحبی عنایت رب
at çüz bir at mukamas naokarın hazamiyen fazlı Rabbi. Fazıl. Yüce tasundu bir fazıl. Or Allah Teala'nın yemiz maz muhabbet boğadı kor. Su içi Allah Teala'sın temiz fazıl. Or yüce sahi. Yüce temiz panış yüce govar temiz nari thap karit kan izniş nivan. Temiz vaat navan meniş. Yani temiz yüce tokma asan gorek andır mucud. Bu anta misal a. Ak şaksa os yoz dapan bu karha pir, bu karha pir, bu kus karan pir. Pat korun pan nispanı mısı yasaz mı on garı hi, bu karan suyu pir. Yüş prarın doğa soğaran kuhun. Rahat aşı prarın, oğlan rahat yut sal suğur. Tek. En sülemi suğuras tha. Suğur dapan ha bahar ötüs hay. Emer ötüs bit suğur hay. Hem dupus, hey metrav yalı. Mesela bu travasını yalı ki mevan kiye. Elim tajosuz kor hem yaman ki soras da gona hayal işi bunlar işi badal kata hem delil. Hem de sen delil kya aç. Dibine se sıvan saymak su çıkmaya piyer. Dibine se bana se şüpiyer de sen su çıkmaya piyer. Me şu kasım korumu dişme gari iyi. Su çıkmaya piyer. Laza hem korumuz tahım soğur mu soğur şuna piyer şuna nakıs. Hem de uz gasa itkateyizi karın falan caiz bihan gas itkateyizi karın. Hem de magosi yalay. Trao. Uşu konuni kodat kya aç. Bu samjhao to pirsan talibsan pas to yakin to aqeedi kota gashasun I am correct soras pet pas is naqus insan ch sahi I am do pemis harop kar you go you karni I am third ne kaj pesh mis piras mal man kya shimis kirdar man kya shi won chai vast nasha am cha elmij pata nacha sa I am kat kar tha pas yakinas aqeedas to pas Pasu için on pan, gazine çanun, magar banun gazice dala soğuş. Yı talip has govan ya bruti kar karni. Magar çünkü Khuda uydi yani joshesmaz. Dümen hem kore imes sipetini baros, vay kya kar Khuda? Agar imes nazar bel menzal kayı Khuda eti ben broad kun travu nikar ya pasu için Khuda? Hem karna pasu imes per hem purna dini man sorry. Hem oklana panin deliyor. Vay agar imes badal kay eti kaje khazir te soğuz vanas, mani hazi? Yı mani ne kiye? Pat kya kar ko Allah Teala'nın kor hukum Hazreti Khaje Khazir Aleyhisselam'ız. Demes toy gashi ko phalan jay zur. Su kari hun toy tayar. Tek. Su kari hun toy tayar. Temis kari toy zan, temis kari toy vakfi, temis kari toy itke temis kari. Taiki su nafar vat nay homis nafras mini. Tek. Ga samjan ka? Ha nazamas. Ka pai? Vasatat se. Magar chunki ikat pat ase kat karan. Rayıp da bardağınız pek. Eline rayıp da yoğuz. Az şi timti has talip. Mutlap Allah Teala kendi sahirini hidayet. Bana anca sahiriyiz bağınız talip. Magar talibiyat çün kuhun havan. Talab çan tis. Talab çan kiyen. Agar talab aysa talibiyat neriyen nöyün. İtikat yemiz mazdıra. Emkorna pasti yekiyen. Az şi talip has çağıran. Nönü gürti tila talab. Sey sey. Uçaz. Dup kayımlı dupuk çat napsa sahiri kalı. Kat kaş bakar amaz. Vay ile Khuda işinde zat asmaz panaga so bana zayt kus kaşıp. Ayet kus az karamat karo. Karamat kar fakir o, karamat kar buzarg o, sani avli o, karamat kar cinayet Hazreti Varisi Pak Azamullah zikr o. Kami khatr. Aysin nakış insanın pasti yakin barranı khatr. Peygamberin pey muayzat karin. Kami khatr. Aysin pasti yakin barranı khatr. Na to olsun zorurat pasti yakin muayzatan hun. Na to olsun yakin karamatan hun. Magar çünkü tutuktan go doğar. Munkenes agar fakir talibes kat vano. Talib go su yemiş izbat av. Pat kya sariyan be ori. Mede peyse go bire itkait halsi delil yem kat kar itkait. Çağ uyat kaç izbat. Ama por kya aç. Pat çuvanca tami kat hun talaş karun yıkıt kaç thali mi. Hazret. He? Çocuk tati neyri deyi vayın yemen camanız delil. He ya kya karaybı. Harçime duat ote çiğiyi. Laza kayırı uçu gumutaz yataz soyrisi iyi. Sahi. Açı bu kara ben. Vayın şu ayet yapıyor. Hazret. Yutu tani muhabbeti iz delil. Yutu o da tani. Magar yüz imtihar çay yok. Muhabbeti. Mekoruna sirah persita. Anas. Sirah gollu olmaz çiğin. Nasut. Malukut. He? Nasut. Şeriat, tarikat, mahiripat. Sirah. Lol, muhabbet, amuk intihar şu aşık. Ne anas? Amuk intihar şu? Aşık. Aşık kısmı şu, aşık şu, pratkın çizini hiç bağlı atar. Sehi, sehi. Van ki aşı, aşık, meçhubuzmuz kayamlayıcı duruyor ya, aşı şu ak, gası kola ak.
چھ گاس کلاک مگر ات گاس لنج نسا چھن مول تہ کہین نہ چھ بیالی کین تہ کہین صحیح گو اگر بیول آسیا مول آسیا تیل چھ نہ پاد کن چیز سی یہ چھ از کھوت اگر یہ سرسبز لنڈ اس کن بڑس بارس درختس پہ ترو تات کلس ترائی سرسی زل تات کلس ترائی پان آ سرسبز شاداب کلرس مول تہ مول درس کلرس مول تک یہ تم سہ لام یل والا میول تم سن ذات کیا لہٰذا کر اول اس یت نا ابتدا سخر یت انتہا عرض اسم یہ یعنی یہ من سلسلہ اس زن وہ یہ وارسی سلسلہ یہ اخ نو سلسلہ سانے خطر اس زن رحمت صدنی وساطت یت من بالکل بہت دپان کیا فرق باسے تہ پانس کیاز تہ پورمت ماشاء اللہ کیا فرق باسے تہ تم سلسلن تو یت سلسلس وچو یوتھ تام مے پن برادری یت دچن کھوور دوس احباب صوفیتس سی تعلق تھون یا باقین باقین سلسلہ نقش بند سلسلہ قبروی سلسلہ یمن سی قادری سلسلہ یمن سی تعلق تھون تو چونکہ یمن سی کت بات کران کران وچھ مے اتھ وچھ مے اذکارن پیٹھ زیادہ دڑیر اذکارن پیٹھ زیادہ دڑیر چونکہ اذکارن مز کی تم نقطہ تہ یتھ نہ اذکار یتھ اذکار ختم گھن یتھ اذکارن ہند انتہا گھن تم تھی مقام اتن مگر یتھ یہ سارے سلسلن ہن دلیل ون اس انفرادی مقام وارثیتس وارثیت اتھ اس سلسلہ حس کی وارثیت سلسلہ وارثیت مشرب مشرب سہ چیز اخر پہ تم میو یہ سہ جام یہ سا شربت یہ گھن اکس انسانس تگن کھین تو بیس گھم لذت محسوس تگن کریں مشربی وارسی ونان ات چونکہ یم سات بہ امچ دلیل وچھان ہمو دلیلو کھوت یہ بالا تر کم لحاظ ات مزھ وچ ات مزھ کی تم تہ باریک نقطہ یم نم الناسس پہ اتھ زی پہ ہکو ونت مثال پہ سمجھ یعنی فرق کیا یت وچھو فرق کیا مے دوپ یوتھ تان اذکار ہن دلیل یت مزھ اذکار آسان نہ وچھو کیا اس فقیرن کرن بہ کر پن دلیل پیش بہ چھس نہ پن فقیرن اذکار کرنومت مے ون فقیرن تتھ دلیل یتھ مے وچھ باقین جائن انتہا گھن یتھ مے باقین سہنا اذکارس مز مجرا کی نہ وچھو سہ اذکارے مگر سہ تک ون سلطان الاذکار تک کیا ون سلطان الاذکار اذکارن ہن بادشاہ اذکارن ہن بادشاہ چونکہ سہ نشانے سہ نشانے تم نشان گھت نشان گو ٹھہراو تر اتھ برابر دیت فقیرن کات ون تم دہ ث پک سا یت پہ پک سا یت یتھ مش مزل اگر بہ اتھی بہن تیل چھس بہ عمر اتھی نہ ات پہ مے سفر کرن سٹاٹ یہ دپنس کلم کلم زان یوتان نہ انسانس گھس تیت کال ہک نی لائی لائی لہ زانت تہ کیا گو اسے بہ سکسان ون وچ یہ میڈیا بروٹ کن کت یوت کال محمد رسول اللہ زانہ انسان کلم تیت کال ہک نہ لائی لائی لہ زانت چونکہ یوتھ تان تس اذکارن ذکرن ہن تھز سے تھز اذکار تہ اگر آس نش یوت کال تس ست گھو یوت کال نا تمہ اذکار ست تر منزلس پہ واتو یہ ساری دلیل وس پے یہ ساری دلیل وس پے اد لا الہ الا اللہ اد گو یہ کلمہ برابر اگر یہ اتھی رود یہ امچ تعریف کران وچ حض مے گھس معافی دن ات کت مین کملن کور ات مز حض سٹھا تھائی چونکہ یوتھ تان شمس صبن وون آسمانو نیرت وون شمس فقیرن یہ نا یمچی دلیل نو آسمان پائیوند خرکس ہم یتچی دلیل سات زمین ہم یتچی دلیل یہ مقامن ہن دلیل چھ یتھ مقامو نبر یوتھ تان صورت المنتحس تان تہ جبریل گو مے وون نا تو یہ یوتھ تان علم الیقین یہ شریعت یوتھ تان لہٰذا اتہ نبر نیرو اتہ نبر نیرت حض ون فقیرن مے کات شمس فقیرن بن نا تمہ نبر بوجھ سہ زان سہ
مگر بہ ون مین فقیر ون ات نبر کھ تم تہ ون وجود شہو تراو پتھر ات رود نا وجود پتہ وچ ون نا وجود شہو تراو پتھر تم گھو زویل بدن نشان ما کس نش ماون ماچ کھ ون ماچ کھ اس نش کیا یہ فقیر مے ون دن تم گھو زویل بدن تمیک نشان تہ ہو یہ دت مے تم کت ون گڑ یل تیلی ون زویل بدن یل تم وچ تیلی کور نشان زویل ہاو بہ ہاو نا کت کت وچ تم گھو زویل بدن بہ گھسے نا ٹھیک ون کت کت بہت گھسے نا ٹھیک ون وجود شہود ترا یہ کیا ترا یہ دلیل مگر یس سو دلیل یہ بی تن دلیل وجود شہود ترا تم گھو زویل بدن کم گھو زویل بدن امی وجود شہود پتہ تم پتہ کیا ٹھیک ثلا کرو مل پتر پان وی بیت اولاد امس خبر جمع کھج ناراض تل ون تم زویل بدن کیا گو تم گھو بس نا پن کت کر بہ بزرگن ہز کت ونان یعنی تہد ون مطلب یعنی یوتن میون فقیر گوت توتنس یہ برانت ٲسم تہد میون عقیدہ یہ میون عقیدہ یہ کہ مین فقیر جناب حضرت وارث رحیم صاحب رحمت اللہ علیہ مے باسان انکہ دلیل کہ تی اپور کیا ون ون کھا تن زن رسول اللہ صلی اللہ علیہ وسلم کور دوپک یہ گو دین مکمل یہ گو دین یوتھ تہ صوفیت تعلق بہ وچان یہ سارے اس صوفیت ستی تعلق یہ کتھ مقامس پہ کھڑا کران کت دلیل پہ کھڑا کران کتھ تم ون انتہا تو کتھ تم ون زویل بدن ہے تم گھو زویل ساروی ون پہ تم باریو ون تی تم طور سے نگلت زبان یعنی تک ہکو نا اظہار کرت یہ وچ تک الفاظ سمان وچنا ون وچ یہ کت یہ وچ یہ زون دلیل یہ زون کھڑا توت تم کر سا پریت کن چیز شرح ہے وچم نا کہین بوزن کہین ہکن ونت کہین یہ زون ہر کھانا چیز کل ملا کے زون بہ ون اکہ دریاو مز کھوڑ مے آب گلاس یہ بہ میون وجود یہ میون جسم یم گلاسن کر اس مز محنت مشقت آبن ات گلاسس مز بہت کرن محنت مشقت تیت کال ون محنت دلیل تیت کال ون گلاس رنگ تک کوتا ہائٹ بہ کوتا ات مز پریت کھان دلیل ون ذائقہ تہ پریت کھان دلیل لمسا کھمسا کوت باسرا یہ ساری دلیل ہاون ات مز مگر یم سات یہ آب گلاس بہ تل ات دریاوس مز ترا واپس یہ آب گلاس دراو حض ام دریاو مز نون یہ مسل پتہ ما کر پتہ کت ون بہ دریا بہ سا گوس دریاوس مز پتہ کت ون بہ یہ بہ سا آس بہ سا چھ دریاوس مز یہ چھ جائے رل کم لوے ون دوپک نشان بے نشان باشت مکانم لا مکان باشت اگر باشت نشان باشت اخر چھ بی نشانے اخر چھ بی نشانے وچھ حض یتھ کلمہ حقچ کت کرو محمد رسول اللہ یہ نشان لا الہ الا اللہ سہ نشان کن نہ بے نشان پہ با نشانس واتن یا با نشان پہ بے نشانس پہ واتن بے نشان کیا گو یہ تو مگر چی کن حدس من یت کرو نا مے تہ عرض تمو ون تم طور سے نگلت زبان یعنی ہکو نا تک اظہار تہ برو یا مہراج حضورن ہند مہراج تر متعلق کیا تہد نظریہ مہراج صحیح تمو تہ ون اور یت مے کیا کیا وچ کپر کپر آس گو نا کیا ون تک کور نا شمس فقیر وضاحت دن گری پنہ کورت مہراج تو شمس فقیر چی کر سات زمین تو نو آسمان پانسے نش بہت کر حضورن ہند عرض فی الحال حضورن ہند بہت ون شریعتس مز کت کت آو یہ بیان کر سات زمین نو آسمان مگر یم سات طریقہ کس بازرس مز وچان اصلی کیا قرآن تہ فرمو اوتام یل پہ انسان گسان واپس تیل ون پہ یم چی دلیل بی واپس تیل باسان تہ مہراج تہ دلیل نا نا وچو مہراج دلیل کن تک سیت واصل بہ حق گھن مہراج دلیل کیا کن بہ گوس کن مقامس پہ مے زون کی مے وچ کی اطیات اللہ وسلم واتو وطبات
tamam kavli, pehli, amli, ibadetçi ya Rabbil Kudai çayını kıdır. Bahse sonra bahs kuntur ayır. Adav tuğra assalamu aleyka ehyun nübiyin. Assalamu aleyka ehyun nübiyin. Vala ibadillahi salih. Tılaz iskaru assalamu aleyka ehyun Muhammed. Assalamu aleyka ya Resulullah. Çağızat et. Kâizin. Mukami Nebi kâşıdı, mukami Resul kâş. Risaletlik mukam kâşı, Nebi nubuvatlık mukam kâşı. Nubuvat ki mukam sıçı, risalet kayım. Kam sıç? Nubuvat ki mukam sıçı. Nubuvat ki mukam sıçı, risalet kayım. Risalet sıçı, nubuvat kayım. Kye? Çünkü tava ya, Nebi şu, yu şu su mukam, yu zevci arasmaz, yu şunu poğaç arasmaz. Kye? Çünkü Miraç go barutu ba cesed. Miraç go barutu ba cesed. Vançuzanın cesed go kya. Vançuzanın cesed go kya. Ruh kya şu ruh şu dubun şu patay temne dubak atma persa kariyo sawal cevap masa kariyo at kiyin. Çünkü ruhuk makam vayni me achi kya. Mesela kul mila ho ki ki sari karo jama. Eksijayet ke nam nam sifat karo khuda sin jama. At kya sh banan Allah. Çünaz, elhum çaşvay mukam karo kakşıca az balon çı ruh. Ha ne amu patkâ ruhuy, demen dayar yepyeni teki. Lâza kari çı at mukama spetan çı yüzü nubuvat vunin, assalamu aleyka ehyun nebiyen, vela ibadillahi salihin. Go salihin çı su mukam, yete sidikin ti şuhdayti atma camakçı. Atma, eğer sidikin hız karav katın piyeye patar. İhiz karav katın piyeye, eğer salihinin hız delilim zaten ayı. Atma zah şuhadat eti, hım kiyay, tamam bızarı gayet. Arzu seni müşahidiş kat. Huzuru hın patı mekem kam çizin hın müşahidi kovur. Bilkul, bilkul. Yani tim ız bazıb da havasın mız. Bilkul. Tim ız havasın mız. Kaman havasın mız. Pannin. Agar es wishaw zon zon kin gasana zon zon manaviyat yasta boshu sona yusut mo mushahidi kor tadis mo mushahidi zanas mushahidi zanas tadut patimo izhar se visit kam kam chizan hun mushahidi kor bilkul hazrat tay farmo otaniyat timan chizan hun hat chakin pata ka iz na izhar es karet na na kamal chizan yemik mushahidi es karaw chita yego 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 yusaz jitot just chiz zaman makanas ma zi anas Yüstü çiğe zamanı makanasımız yi taçı izahar. Taçı? İzahar. Magar çünkü Mema Resulullah sırasıma on yaysa ayet kodayı kötü olsun. Ne? Kamisit koruk malaka. Zata sit. Koruk na zata sit malaka tala zatik tayriye koyun ne? Dapuk vara hul vara. Ha kat bu olsa miyeng o burda. Kuzu karsa koyu yemeye kat. Dap tamiz zatiş karı temo zikri. Hazret. Ya zata sit imo kalamı kor. Kuda inti karını temizatı zikri yüstü var go. Sahi. Tuvar kus go. Anas. Miraj kus karını go. Anas. Muhammed Resulullah. Salam kas pethay. Nisar sabah kas samju. Anas. Salam. Salam kas pethay. Salam ay nebi asper. Hazret. Aynen. Miraj kem kur. Huzuru. Resulullah sallallahu aleyhi ve sellem. İte köçü yem heşni hem zatı zikir kerit. Kuda inti karını. Yem zatı zikir ki tatkırın ne bilsin zikir. Ne kur tüttü iti üçü müğün garaj yani buzarga uti vun ithay pöyt bölüt. Demo ti kur mizar. Ha yada ta zamanı makanuk taluk şu nisar sabı. Ti kur mizar. Timan timan çizan hun çu izahar. Magar ta kuru dava zi sayın fakirin hasa şu tat izahar kurumud. Kah. Ti yiti bu müşahidi kur. Ne ne ne. Timo asa şu tamir. İzahar küt küt ön çıkasın. Anas. İzahar çıkasın kalamasımız. Anas. İzahar çıkasın. Tuy değil misal kalamış. İt kötün kya hak bu vaniyet ki timo kut kötün vun İt kötün bu hak mümkün astıyot misala şahar kağıt peyaş kağıt peyaş kağıt peyaş kağıt albat yada tan timo me asi muayil patran tihaz kağıt meniş çi mucud yada tan tihaz kağıt meniş çi mucud tutu tan kor net iyi mosus tutu tan kor net iyi mosus yedet peti mo safar karnovus yedet peti mo safar ma tadi apar kor me timo panişan Tati apor edip mi timo nişan kara kor, tati tutmuş mu yeni kuni. Tati lo mi?
وائ کت کچن سمجھاوت سس بت تمچن لفظی الفاظ ہکن کوسر گس میتی ذات تمو ون سار بھی بزرگو امی طور فن انگلی زبان ایک سکون تات اظہار کرے ہاں صحیح کچ بوچو اس میں یوت یوت گرز توند ونن چھ یتن زن پتم بزرگ ش تم چن تتا تا تای حکمت کرے نہ نہ کہو ہاس کت کت سو یہ الزام یہ الزام ترش چونکہ شمس صاحب نعم صاحب اسے یہندی کلام چھ زیادہ بوز ہاں اس تہ چھ بوز سات نہیں ہون بہت بوزان سات نہیں اسے یہندی کلام زیادہ بوزان مگر وچ بھس مے ون سے اخ مقام چھ سفیت پن اخ مقام تو اشکس چھ پن مقام الگ آس کت کتن پکو یمو بزرگو کت کتن پکنو مے فقیرن کت کتن پکنو یہ پن پن الگ الگ عرض مے یت یو تہ فرمو کن چیز مز گو میون فقیر ہند کت بالا یہ مے چشمہ دید واقعہ چونکہ نعم صاحب شمس صاحب اس مے پانس برو کن تہ زندگی ہند حالات یعنی تہ تہس کلامس مز گومت تیت مقامہ نظر مے گو تمہ آئے گو مے بوز غزل وار آسما کن جائے آسما تھی کت بنیاد پہ بوزان یہ ستن ہند ات کیا بنیاد وچھو طریقہ اس تہد طریقہ یہ طریقہ گلکار صاحب اس جماعت نا تم تنان یتن سارے ان بزرگن گو انتہا تتن سپود سون ابتدا یعنی اس تت پہ کت گا شروع تمو تہ فرمو اس نش اکی کت کنی کت پیر باوا کاملو تمو تہ اکی کتہ ہند کورمت اظہار مگر تم تت کت ون یہ سو کتھا اس باقین نش اس یہ اسی یوت نش سی طریقہ تہ نش یعنی سہ اس رحمان صبس تہ سی مرشد تو مے پن جائیں بوزمت زو کت پلنو رحمان صب پنس شاگردن سو کت اہن بنیاد سی کت حضرت بنیاد وچھ مے تہ غرض تہد فرماؤن تم ونان زن ست شعر یمو ہسا ونمت قرآن یم زن یمو ستو شعرو نبر تمو ہسا ونم تورات مے تور نہ یہ مے تور نہ آز تان فکر تورات وورات ہیکو نا ویچو تورات کت کت ون چونکہ بہ ون تہ موسا علیہ السلامس پہ تورات اہن اس نا حضرت تمس کور سوال یہ ہسا یہ افلاطون تمہ وقت مس مے ون سا ٹھیک کلیم اللہ ٹھ کت کت خدا صبس سی کلام کر دس بہ کیا ہیکا ٹھیک کت ون دس مے ون بانے چھ ایمان دس ول سا آس تیل اندر یل ایمان انک بہ ون کت کت کر یہ ون بہ ون تو یم سن دلیل دپنس بہ ہسا چھس کر تمس سی کلام یت کت بہ ہسا چھس رجوع کر یقن بھس رجوع یقن یل بہ اکن رجوع چھس کر مے ہسا گھن آواز پید کیا گھن پید کس آواز دس مے گھن ترے آواز پید کس ترے آواز آواز انہند آواز محدث آواز بصیت یمن ترین آوازن ہند ہسا چھس بہ اتھ بوزان اتھ بنیادس پہ ہسا چھس دپان بھس کلیم خدایہ سنز کلام کر چونکہ اتھ بنیادس پہ ہسا میون کلمہ تہ موسا کلیم اللہ لا الہ الا اللہ موسا کلیم اللہ چونکہ گژھان کوتتھ اس پنسے یتھ مز نہ یوتتھ اس گژھان یوتتھ تان ژٕ وچھکھ وۄنۍ صاحب دلن ہند یتھ تحقیق کشمیرس مز آئے وارہ صاحب دل مطلب یہ احمد صاحب بٹوار واضح محمود یا باقی باقی انسان یم تہ گئی اوتھے یت زن بٹوار صبن وون دوپن اندراز ہند دربار نغمہ کران چھ پرستانو سوز منصور گزان تو کن مے تھو ہم گوس دیوان چونکہ سوز اکنے گسان سوز اکنے گسان مگر یت زن وسط علی ہند جماعت یا قادری سلسلچ کت یہ ون کس فرد سن یہ کت یہ قادری سلسلچ کت سچ صحیح سی صحیح مگر اس نش تہ سہ کت اس نش رحمان صبس نش تہ سہ کت مگر چونکہ تمہ کت بروٹ تہ کور تم تلاش یل سہ دیو شریف گو بہ تو یت کتن فکر کان فقیر آس نو سہ
یوت کال نہ رشم صاحب دۄدٕ پیالس حضرت سلطان عارفین پٮ۪ٹھ کَنہِ گۄلاب پتھر ترٲے ادٕ کٔر بایتھ رشم صٲبن نتہٕ اوس یہِ تہِ ؤلی أمِس ما اوس مۄلوُن کینٛہہ یہِ تہِ اوس ؤلی أمۍ کٔر پتہٕ بایتھ أمِس سۭتۍ مانُن پیوس تسُن دوٚپمَس ییٚتہِ پوٚر کھو تتھ پٮ۪ٹھ کینٛہہ یوٗت کالہٕ رحمان صٲبہِ خار رحمت اللہ علیٰ تتھ پٮ۪ٹھٕ تتھ کتھِ پٮ۪ٹھٕ کینٛہہ کھوٚت گۄلاب پتھرٕے کھوٚتُس کِہینۍ کھوٚتُس تہٕ کھوٚتُس وٕچھ حظ وۄنۍ ما چھُ أشکُے چھُنہٕ حظ اِنتِہا دٔلیٖل أشکہٕ پتہٕ کیاہ وٕچھو بہٕ چھُس دپان أشکہٕ پتہٕ کیاہ چھُ بہٕ چھُس عرض کران یُس زن عقیٖدٕ چھُ تِمن سُے عقیٖدٕ چھُ یِوان لَبنہٕ تُہنٛزِ بہٕ چھُس سۄے کتھ بہٕ چھُس تۄہہِ کتھ کران وضاحت أشکہٕ پتہٕ کیاہ چھُ أشکہٕ پتہٕ چھا کینٛہہ أشکہٕ پتہٕ چھُ بیٚیہِ أشکہٕ پتہٕ چھُ مُشُک کیاہ چھُ مُشکُے چھُ سُہ چیٖز أشک نہ آسہِ مُشُک کتھ لگہِ مُشُک نہ آسہِ أشک کتھ لگہِ تِکیازِ بے مُشُک چھُ سَزٕ پوش بے مُشُک چھُ وۄنۍ ییٚمہِ ساتہٕ اتھ مُقامس پٮ۪ٹھ ییٚتٮ۪تھ قادری سِلسِلٕکۍ چھِ گژھان یا فقیٖر چھُ نِوان اتھ ییٚتٮ۪تھ دَپان چھُ کیٚنٛہہ کٔرِو سا ذِکرِ وِکرِ بنٛد ذِکرِ وِکرِ کٔرِو سا خاموش بِہِو سا بِہِو سا ژھۄپہٕ کٔرِتھ اَسہِ نِش چھِ أسۍ زانو تہِ رامن صٲبس اوس وۄستعلین تہِ ووٚنمُت تہِ مگر تٔمۍ کیاہ ووٚن تٔمِس اَمہِ ژھۄپہِ پتہٕ کیاہ کٔرِس کیازِ تَمہِ دٔلیٖل گٔژھِتھ أنۍ تٔمۍ اگر یہِ ژھۄپہٕ پیٚیہِ کَرٕنۍ یہِ پیٚیہِ رحمان صٲبس کَرٕنۍ یہِ پیٚیہِ کَرٕنۍ رحمان صٲبس دوٚپنَس یہِ رحمان صٲب تہِ کَرُن فراموش ہو یہِ رحمان صٲب تہِ کَرُن اَتہِ ہا گژھِ نیرُن سُہ یُس اَتہِ موٗجوٗد چھُ سۄے چھِ دٔلیٖل چوٗنٛکہِ یوٗت کال نہٕ رحمان صٲب خار رحمت اللہ علیٰ تَمہِ کَتھِ علاوٕ بوٗز کینٛہہ تیُت کال کیازِ بہٕ چھُس نہ حظ بہٕ نا چیٖز نہ حظ بہٕ نے خاک تہٕ گرٕد لَونہٕ تِہنٛز پَنٕنِس فقیٖر سٕنٛدِ وساتَس سۭتۍ کیاہ وَنے ژےٚ بہٕ میٲنِس فقیٖر سُنٛد حال کَتٮ۪تھ اوس کیاہ اوس یہِ زانہٕ بٕے وٕچھ حظ سُہ چھُ مےٚ دَپان شمل صٲب نیام صٲب تِہُنٛد حال چھُ نَنان مےٚ یِم کِتابو سۭتۍ گٮ۪ونہٕ سۭتۍ مگر میون حال اوس نہ فقیٖرَس مےٚ اوس نہٕ نظرِ تَل تٔمۍ سُنٛد حال لِہذا کٔرِتھ مےٚ چھُ تہِ نہٕ لٲزِم پَنٕنِس فقیٖرَس نیٚبٕرۍ کانٛہہ گٔنٛزراوُن صحیح چھُ نہ مےٚ کَریو عرض تۄہہِ یہِ سوال یِم چھِ وَنان یا تۄہہِ منٛز تہِ چھِ واریاہ وَنان یِمو سَتو نٮ۪برٕ یُس ووٚنمُت چھُ تِمو ہسا چھِ تورات ؤنمٕژ یعنی تورات مُراد چھُ تِہُنٛد سُہ کلاما یُس زَن منسوٗخ چھُ گوٚمُت وٕچھِو تورات گوٚو نہٕ تہِ اہن حظ تورات چھُ نہٕ تہِ مقصد اچھا مےٚ تور تۄہہِ وٕنۍ کَتھ فِکرِ کہِ موٗسا کوٚتَتھ اوس گژھان اہن حظ چوٗنٛکہِ یِم اوٚتَتھ تانۍ گژھن یہِ چھُنہٕ قۄران کینٛہہ اچھا اچھا یہِ چھُنہٕ قۄران نہ گوٚو قۄران اَتٮ۪تھ نٲزِل ٹھیٖک کَتھ چھُکھا سَمجھان چوٗنٛکہِ اوٚتَتھ تانۍ اَتھ چھِ وَنان اَتھ یِمَن کارَن چھِ وَنان تورات یِم زَن مےٚ ژےٚ وٕنکیٚس چھُکھ وٕچھان تٲویٖز دِوان فٔتلہٕ دِوان ہُم دِوان یہِ چھا کارِ نبی یہِ چھا محمد رسول اللہ صٲب سُنٛد کار یہِ تہِ چھُ ہوے کار مُسٲیِت باقٕے چیٖز یِم چھِ دٲخل کٔرمٕتۍ یِمو اَتھ منٛز اِسلیے سرکار والہِ سۭتۍ پَکو فرمو تاویٖز گنٛڈا مت کَرو اللہ پر بھروسہ رکھو سات دِن کا بھی بھوکھا ہو کسی کے سامنے ہاتھ مت پھیلاو ہو سکے تو خۄدا سے بھی مت مانگو کیازِ تۄہہِ چھو نہ اَتھ پٮ۪ٹھ یقیٖن کہِ تٔمۍ چھُو دوٚپمُت ہو رزاق ذُل قوت تِلمتی اِن اللہ یرزقو من شاء بغیر حساب وٕچھ حظ سَمجھِنۍ چھنہ کَتھ یوٗتاہ تانۍ یہِ تہِ چھُ اَز کارٕے یہِ تہِ چھُ اَز کارَن نیٚبٕرۍ چھےٚ پَتہٕ سۄ دٔلیٖل اگر سُلطان اَزکار وَنہٕ بہٕ اَزکارَن ہٕنٛز تھٔز دٔلیٖل یۄس چھِ یۄس زَن یِمَن نِش تہِ چھُ وۄستہٕ قادری سِلسِلَس منٛز چھِ رحمان صٲبَس نِش اوس بہٕ تٔمِس پَنٕنِس فقیٖر تُہۍ چھِوا اَنہَد بوزنٕکۍ قٲیِل اَنہَد بوزنٕکۍ قٲیِل چھِوا تُہۍ اَنہَد حظ نہ یَتھ زَن بُزرگو چھُ ووٚنمُت سَدایہِ دَراز سَوتہِ سَرمٔدی بانٛگہِ دُرا بہٕ کیاہ اوسُس سوزِ جَرس یِمن چیٖزن سوزِ جَرس ہے چھُ سوزِ جَرس ہے چھُ مگر یُس یہِ اَن ہِنٛد چھُکھ نہ ژٕ مےٚ وَنان یہِ اَن ہِنٛد چھُنہ اَن ہِنٛدٕچ دٔلیٖل چھِ بَدل مےٚ کیاہ ؤنۍ تۄہہِ وٕنۍ مےٚ ووٚن نہ گۄڈنیٚتھٕے تۄہہِ موٗساہَس کٔژ آواز آسہٕ گژھان کٔژ نہ جَرس تہِ چھِ آواز نہ حظ بہٕ وَنہٕ تٔمِس کٔژ آز آسہٕ گژھان ترٛےٚ آسہٕ نہ گژھان ترٛےٚ آوازِ اَن ہِنٛد ووٚن نہ مےٚ گۄڈنیٚتھٕے مےٚ کیاہ تَتھ سۭتۍ میٲنۍ نیٚبِیَن کوٚر اَتہِ آوازِ مُحدِس اوس مےٚ کیاہ تَتھ سۭتۍ میٲنۍ نیٚبِیَن ووٚن اَتہِ آوازِ مُحدِس اوس بصیٖت ٲس مےٚ کیاہ تَتھ سۭتۍ سۄ کَمہِ قٕسمٕچ ٲس کیاہ ٲس یِم تَمہِ قٲیِل چھِ ییٚتٮ۪تھ سۄ چھِ موٗسٲیِت سۄ چھِ اور یہِ محمد رسول اللہ سٕنٛز دٔلیٖل چھِ سۄ چھِ جَلسَس پٮ۪ٹھ قٲیِم
یعنی سۄ چھِ آوازٕے. اگر تُہۍ بُخٲری شریٖفُک حدیٖث وٕچھِو اِبتِدٲیی, حضوٗرو فرمو ییٚمِس مےٚ وحی چھُ یِوان میٛانٮ۪ن گوشَن چھِ گژھان جرسٕچ آواز. تِمو فرمو نہٕ حضرت, تِمو فرمو نہٕ, یہِ چھُ فرماوان حضرت عاشس, حضرت یعنی حضرت خدیجۃ الکبریٰ چھِ کران روایت. وٕچھو سُے چھُ نہ حدیٖث بابل ؤریَس منٛز چھِ وَنان تِم یہِ ہسا یہِ سلسالت الجرس, سلسالت الجرس. یہِ کیٛاہ چھِ کیٛاہ نہٕ چھِ, چوٗنٛکہِ کُنہِ چیٖزَس پٮ۪ٹھ صحیح ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ وٕچھَس. اگر یہِ سۄ دٔلیٖل آسہِ ہا یۄس منظر عامَس پٮ۪ٹھ تہِ میٖڈیاہَن منٛز آسہِ ہا, تیٚلہِ اوس نہٕ, تیٚلہِ اوس یہِ تیٚلہِ چھِ یہِ کِتھ کِتابہ اَکھ پوٚر تہٕ درٛاو. مگر یہِ چھُ سۄ دٔلیٖل اَکھ دَپان سر دینا سِر نہیں دینا, سر دینا سِر دینا. سِر کیٛاہ چھُ, یہِ کیٛاہ چھُ کیٛاہ نہٕ چھُ, یہِ جاننے والے جانتے ہیں. ییٚمِس زانُن آسہِ, ییٚمِس اَمیُک تلاش آسہِ چھُ کیٛاہ یہِ, وہ جاننے کے لیے نِکلے گا اور اس کو ییٚلہِ نہٕ پتہٕ تٔمِس سۭتۍ اِتفاق آسہِ تٔمِس کرو پنُن سودا واپس, أسۍ رَٹو پنٕنۍ دٔلیٖل واپس. صحیح. وٕچھو یُس زن یہِ انحد چھُ, یہِ چھُ اصلی یُس زن شیوزم چھُ نہ, یہِ چھُ تِہُندُے کنسیپٹ اصلی. یہِ چھُ 5000 ؤری برونٛٹھِم کنسیپٹ, یہِ چھُنہٕ أزیُک. اَنہِنٛد اہن حظ, یہِ چھُنہٕ اَنہِنٛد, یہِ چھُ اَنہد. اَنہد چھِ وَنان تَتھ یۄس زَن سۄ آواز یۄس نہٕ کُنہِ سۭتۍ ٹَکراوان, ییٚلہِ مِثال زٕ اَتھٕ چھِ ٹَکراوان اَتھ چھِ آواز اَکھ بَنان. یعنی یہِ چھُ, یہِ چھُنہٕ نیچرَل ساوُنٛڈ, یہِ چھِ أسۍ بَناوان ساوُنٛڈ. آبہٕ قطرٕ پیٚیہِ, یہِ پیٚیہِ بَنُن کُنہِ بانَس پٮ۪ٹھ, اَتھ بَنے آواز, اَتھ چھِ وَنان اَحد ساوُنٛڈ. یُس زَن اَنہد چھُ, یہِ چھُ سُہ ساوُنٛڈا یُس نہٕ کُنہِ سۭتۍ ٹَکراو, یہِ چھُ نیچرَل, یَتھ أسۍ کاسمِک ساوُنٛڈ چھِ وَنان, سَدایہِ آسمٲنی تہِ چھِ. اہن حظ, یُس زَن اَسبابو سۭتۍ پٲدٕ گژھِ, یُس زَن چیٖز اَسبابو سۭتۍ, سُہ گوٚو زِرکہٕ, سُہ گوٚو ذِکِر, سُہ گوٚو اَزکار. یُس زَن اورَے یی, یُس نہٕ کُنہِ اَزکارٕچ آسہِ, یعنی یُس نہٕ کُنہِ سازٕ سۭتۍ پٲدٕ گژھِ سُہ ساز, تٔتھۍ چھِ وَنان اَنہد. تَمِکۍ چھِ واریاہ بُزرگ قٲیِل, سٲری چھِنہٕ ییٚتہِ تَمِکۍ قٲیِل, تَمِکۍ. مگر تَمکُے اَکھ یُس یہِ جُز چھُنہ تُہُنٛد, یُس یہِ وَنان چھُ جَرَس چھُ, یہِ تہِ چھُ تَمکُے اَکھ. تَتھ منٛز چھَنہٕ ترٛےٚ آواز گژھان, تَتھ منٛز چھِ کَم سے کَم 9 یا 10 آواز گژھان اَنہدَس منٛز. حضرت اَنہدَس منٛز حضرت, یۄس چھُ تُہۍ چھُو نا وَنان جَرَس, یہِ تہِ چھُ تَمکُے اَکھ حِصہٕ. ہیٚکہِ ٲسِتھ. یا بُزرگو چھُ ووٚنمُت بُمبرٕ سُنٛد شور چھُ گژھان, ہیٚکہِ ٲسِتھ. دَشہِ پونٛپرٕ شور چھُ گژھان, ہیٚکہِ. یا شَمس فقیٖنَن منٛز رۄنہِ. وٕچھِو, بہٕ وَنو تۄہہِ اَکھ کَتھ, میٛٲنۍ کَتھ سَمجھزیو تُہۍ. حضرت گوٚبرِیا, کیٚنٛہہ کَتھ چھِ تِم آسان یِمَن نہٕ وضاحت ہٮ۪کو پوٗرٕ پٲٹھۍ کٔرِتھ. چانی کَتھ چھِ گژھان زیو گوٚنٛگہٕ, چوٗنٛکہِ سِر چھُ آسان, تیٚلہِ کیٛازِ اوس یہِ سیٖنہٕ بہٕ سیٖن, تیٚلہِ آسہِ ہا یہِ میٖڈیاہَس منٛز, تیٚلہِ آسہِ ہا یہِ. یُس یہِ اَنہد چھُ, یہِ چھُ میٖڈیاہَس پٮ۪ٹھ. نہ حظ, بوٗزِو, یہِ چھِ پاگلگی کَران. بوٗزِو تُہۍ, وٕچھِو, ییٚتہِ اوس یہِ ہسا یہِ شِو. شِو اوس نہ شنٛکھ وایان, مےٚ کیٛاہ تَتھ سۭتۍ. سُہ تہِ اوس پنٛنہِ, ییٚتہِ اوس نہ حظ کِرٛشَن, سُہ اوس نہ حظ مُرلی وایان, سُہ تہِ اوس اَکھ دَرس دِوان تِمن, سُہ تہِ اوس اَکھ دَرس دِوان. یہِ آواز چھےٚ کیٛاہ کیٛاہ نہٕ چھےٚ, یہِ آواز کیٛاہ چھِ کیٛاہ نہٕ چھِ, کَمہِ طٔریٖقہٕ تہٕ کِتھ کٲٹھۍ چھِ, ہے کٔلمے حق چھُ کیٛاہ تہٕ کیٛاہ نہٕ چھُ. لِہٰذا کٔرِتھ اَتھ ہٮ۪کو نہٕ کٔرِتھ باضٲبطہٕ پٲٹھۍ یِتھ کٲٹھۍ شرح تہٕ تشریح کیٚنٛہہ, یہِ ہسا چھُ یِتھ کٲٹھۍ تہٕ پَتہٕ ہسا چھُ ہُتھ کٲٹھۍ دٔلیٖل. اچھا, یِمن تُہُنٛد غرض چھُ یِمن شٲعرن منٛز چھُنہٕ اَمِچ دٔلیٖلا یِوان لَبنہٕ, کَمِچ؟ بہٕ چھُس دَپان یِم تۄہہِ سَتھ چھِو نہ وَنان, اَمہِ نٮ۪بر یِم زَن باقٕے شٲعر چھِ, تِمن منٛز چھےٚ نہ یہِ تُہنٛز کَتھ یِوان لَبنہٕ؟ تِم چھِنہٕ اَپٲرۍ پٔکمٕتۍ. مےٚ ووٚن نہ ژےٚ کَپٲرۍ پٔکۍ, مطلب بَٹوٲرۍ صٲبَن دیُت, اللہ تعالیٰ کٔرِن مغفرت تٔمِس, میٲنِس کامِلَس سان, بَٹوٲرۍ صٲبَن دیُت نہ یہِ ہٲیِتھ, مطلب دوٚپُن یِہوے ووٚنُن, گوٚو منصوٗر فنا, گوٚو منصوٗر فنا, یُنٛد نَے کُنُے ہیوٚن مُسلمانو, اَن پَرنَس نہٕ مَنا, وٕچھِو کیٛاہ چھُ آسان. یُس یہِ منصوٗر ووٚن نہ تٔمۍ, یِم چھِ زٕ چیٖز, زٕ مقام. منصوٗر اوس نہٕ اَکوے, تٔمۍ ووٚن نہٕ اَن الحق, ووٚنُن نہ, مگر زٕ مُقام چھِ اَتھ. گوٚو منصوٗر فنا, أمۍ کوٚر مُقام منصوٗر ناو یَتھ. یہِ ہسا گوٚو فنا اَتھ منٛز کہِ اَتہِ درٛاو خۄداے سُنٛد آسُن نوٚن, اَتہِ مۄکلے سٲرٕے دٔلیٖل, ہُم دٔلیٖل پیٚیہِ پَنَن پَتھَر, یِمو تہٕ یہِ گوٚو دٔلیٖل. یہِ گوٚو, اَتھ چھِ وَنان کارِ منصوٗر.
منصوری کار کرن اوس سو تو گسن ادمون تیم ان ٹھیک ادمون تیم ان یگو مکاری منصور بیا گو مقامی منصور ہا مقامی منصور کیا گو مقامی منصور چھو سکھڑ گ دارس دونو دار پر جتن یارس وے ہا تم مدی تیت وے تم کوت کھد جے وے مطلب یشو بن مطلب یشو ہری او تن دتا دار پر یارس وے اس لیے چھو یمو عارف ہوں شمس صوب چھو نیام صوب چھو سوچ صوب چھو ریم صوب سوپور چھو یمو ون کاری منصور کی یمو کیا ون یمو ون مقامی منصور یتھے کوئی ون چھنا یوا ات زمرس مز مثال واز صوب چھو فرماوا حال منصور چھم گوم سی گو یوی سی گو یوی یت تنی تالی پر چم شار ہچ یینا یم چے دلیل ون سوچو ونن یم چے دلیل لازا کرو چھو کاری منصور یت تان چھو تو مقامی منصورچ دلیل چھ بدل دارس کھسن چھ اکھ دلیل ہا کارس سۭتۍ روزن چھ اکھ دلیل نہ خالی منصور گو نہ سو یہ تمس گزریو تی گزریو میتی تانی اچھا بوس دارس ما کھود تم کتت ون انل حق تم ون نہ بن کن انل حق انل حق ونیت کھوڑک نہ دارس کن کن گوڑے تی بورک دارس پات پون انل حق صحیح بان حق سیکار ون گوڑ پون انل حق گوڑ ون نہ انل حق آد کوت کھوڑو دارس دار پٹھ کیا وچھ دار پٹھ ونس کملہ تم وچھ یار سن نشان تتی بن کیا وچھن تیل انل حق کات بنیادس پٹھ ون تیں انل حق ون تیں ہت بنیادس پٹھ کی ایمز دراو سو یت نون ایمز دراو یت مون مشاہدی شنا کان دلیل کون جای گسن چھنا یتت انل حق ونی تت چھ سو پانے ونان چھنا تت ما نیرس نون ون تیں چھ پانے اسن نیران نون نہ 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 انس سچ شریگی اچھا اچھا سچ بزاید کھوت بونن منصور انل حق کے اچھا انل حق ون کھوت زادن تی گو نہ تی یلت یش کان شو ونا بو شو سوشن پان شو ونا شو ونا شو نہ مے چھ غزل مز دی جای ون انل حق ون ایم کین منصورن ون بزاید کھوت پان انل حق یش کیفیت گسان واری بزرگن چھ کم سی کیفیت سون سون بزاید خود ذات نہیں حضرت میں خدا ہوں صحیح اس میں منصور کا کوئی عمل دخل نہیں ہے چونکہ لباس اس منصور سچ منصور کھڑا راکھو تم سی تی یش تل باغ کے راکھو پوچھو حضرت باجی دی بستامی رحمتہ اللہ علیہ تم سبحان معظم شانی تم سبحان معظم شانی بوچھو بوچھو تم سن شان صحیح امس پہ توبہ کر توبہ کیا یہ کس مقام چھو یہ کس دلیل چھون ون ناون اے کم لن ون اتکا دبن ہاتھ بھی بہت صاحب سکرس کیا ہوئی خوش نشس عشق شراب مس چی یہ حالت سکر صحیح کیا چی حالت سکر حالت سکرس مزے چھ گسن یم کام سازا واردات گسان کام واردات یو ان الحق ونن سبحان معظم شانی ونن بو چھ سو سو چھس بو یہ چھ مثلاً کاغذ میں چاہیے شکر کو مگر تیلی چھنا بزرگ ونا پنس کلامس مز یل چھ تمس حال چھ اسا تہ شکرس مز گومت بس تو کیت پٹ کریو تہ انکار نہ اس مشن سو گومت حال کیت ونا کت کت کرو تیلی مش ون تو گنڈانی واز محمود یت گیج مز کس ہاتھ مقامس حالت چھنا وارا وچھس حالت چھ زنگن دچ کرن دودی اہنس نڑن دچ کرن دودی اے گوبریا یت پانس دچ کرن دودی صحیح کالس دچ کرن دودی صحیح ییٚلہِ کَلہٕ دود آسہِ تَتہِ ما وَنکھ ژٕ زنٛگن چھُم دود مگر دودُے چھُ ہُتہِ دودُے چھُ یہِ تہِ لِہذا کٔرِتھ جُٹھلاوہون نہٕ کانٛہہ البتہٕ جُٹھلا کَتٮ۪تھ چھِ أسۍ وۄنۍ وَنان تَتھ مُقامَس پٮ۪ٹھ ییٚتٮ۪تھ زَن یُس زَن عٲرفِنَن ہُنٛد مُقام چھُ صاحبِ سالکیٖن یِم اَتٮ۪تھ چھِ اَتھ وَتہِ منٛز تِم چھِنہٕ خۄدا دیٖن عزت پَس درجہِ کینٛہہ تِم تہِ چھِ بُلنٛد درجہِ مگر عٲرفَن ہُنٛد مُقام چھُ تَتہِ گٔژھِتھ اچھا تۄہہِ چھُ شٲعری تہِ کٔرمٕژ پانہٕ تہٕ اَتھ اِبتِدا کِتھ کٔنۍ گوٚو تۄہہِ اَتھ اَمہِ شٲعری ہُنٛد اَدٕ حظ بہٕ کیٛاہ وَنَے ژےٚ مےٚ کَمیُک سۭتۍ گوٚو اَتھ اِبتِدا تہٕ بہٕ اوسُس نہٕ اَتھ لایق تہِ کِہیٖنۍ حضرت مگر چوٗنٛکہِ ییٚلہِ فقیٖرَس نِش گوٚو اِنسان پَتہٕ گوٚو وقتہٕ وقتہٕ تہٕ اَتہِ گوٚو یِہوٚے زۄنہٕ بیدار اہن حظ اہن حظ اَتہِ گوٚو زۄنہٕ بیدار تہٕ بہٕ گوس لیکھان لیکھان اہن حظ چوٗنٛکہِ فقیٖر اوس حیاتٕے یِمَن دۄہَن حالَے حیات زِندگی باقٲعدٕ حیات اوس ییٚتھۍ منٛز موٗجوٗد تہٕ دۄہ اَکھ بَنیو مےٚ چھُ دوست اَکھ ییٚتٮ۪تھ محمد امیٖن صٲب مِسگر سُہ چھُ پِرٕ بوے مےٚ تٔمِس ووٚن مےٚ ہے بابَس نِش برٛونٛٹھ گٮ۪وناو تا میٛٲنۍ غزلہ اَکھ دوٚپُن ہے مےٚ مارنے کھا مےٚ ہے وَن سُہ اَگر أمۍ آز یہِ کوٚر دوٚپُن ہے بہٕ کَرٕ بنٛد بہٕ کَرٕ بنٛد
پتہٕ حظ گٔے کٲم اَکھ دۄہ بَنیو مےٚ گورنر غزلاک أمِس سۭتۍ برونٛٹھ کَنۍ تہٕ مگر مےٚ اوس بٲتھ نا وٕنۍ روگ ییٖزیس مگر بہٕ چھُس بابَس برونٛٹھ کَنۍ لَرِ بِہِتھ دُلا تجبی چھِ یِتھَے کٲٹھۍ أسۍ اَکھ أکِس مٲلۍ پٔتھٕر بِہِتھ تہٕ یِم چھُس سَدہے وُہٕرۍ بہٕ بیوٗٹھمُت أمِس لَرِ حظ یِتھ کٲٹھۍ ہیٚرٕ کُن نَتہٕ اوسُس بہٕ کھَسان ہُتہِ دروازَس تَل بِہِتھ اور آداب تہِ چھُ تی نَدامَتَس منٛز گژھِ لوٚب لوٚبُے بِہُن تہٕ مگر محبت پیٖر تھوٚوُم گۄڈٕ پٮ۪ٹھ وُنیُک تانۍ تہِ چھُم روزِ مۄشر کہِ صُبحس تانۍ تہِ گژھِ محبت پیٖرٕے پوشُن تہِ تِکیازِ مےٚ اپنے فقیٖر کے سِوا کُچھ نہیں دیکھا اگر مےٚ پگاہ وَنن ہے یِم کَم حظ سہے گوٚو بہٕ دَپس یہِ گوٚو ییٚکیاہ یہِ چاہے کَسن آ رسول اللہ صلی اللہ علیہ وسلم فرمو ییٚمِس سۭتۍ أمِس محبت آسہِ سُہ وۄتھِ تٔمسٕے سۭتۍ مےٚ چھُ پَنٕنِس فقیٖرَس سۭتۍ تٔمِس چھُ پَنٕنِس فقیٖرَس سۭتۍ یہِ بَنے اکھ چین اکھ أسۍ وۄتھو لاسٹَس سٲری رسول اللہ صلی اللہ علیہ وسلم سۭتۍ وۄنۍ اگر فقیٖر ترٛاوہون منٛزَس پَتھر پَن تُلہٕ وۄٹھ یہِ نَسا واتہِ نہٕ یہِ چھٔنہِ چینٕے تہٕ بہرحال وَنُن چھُم یہِ کہِ ییٚمہِ ساتہٕ یہِ غزل گیٚوُکھ وۄنۍ اَتہِ محفِل منٛز چھِ بٲے تہِ بِہِتھ اَتہِ چھُنہٕ گژھان اکھ أکۍ سُنٛد یہِ ییٚلہِ وۄنۍ أمۍ لیٚکھُتھ دیُت یہِ وٲتھ دوٚپُکھ یہِ کُس حظ گوٚو وارسی اقبال بب دوٚپُکھ ہے وٕنکیٚس چھُنہ لَرِ بِہِتھ فقیٖر چھُنہ أنٛدٕرۍ کِنۍ خۄش گژھان اَما میٲنۍ اولادن تہِ کوٚرا سرگر کیٚنٛہہ یہِ چھُنہ فقیٖر سٕنٛزٕے شان نیران چھُنہ بِلکُل مےٚ ناو وونُس سیٚکہِ شاٹھس مےٚ حظ چھُ وومُت کُنہِ جایہِ اَتٮ۪تھ درٛاو کیٛاہ ؤیی وایی تہٕ گوٚو بہرحال حظ ییٚکیٛاہ چھُنہ محمد اقبال یِم ؤسِتھ اہن حظ چھے دوٚپُن ہے محمد اقبال أسۍ کیٛاہ حظ دوٚپُن مےٚ نا تورُے لیٚکھو تَمیُک فِکری یہِ چھُ گۄڈنیُک چانٕس ییٚلہِ مےٚ فقیٖرَس سۭتۍ جوک چھُ کوٚرمُت دوٚپمَس یہِ حظ چھُ کَلامہٕ تھوٚد ژےٚ نہ حظ تَرِ فِکرِ کیٚنٛہہ ہے أمِس ژوٚل اَسُن ٹھٹھ ٹھاک کٔرِتھ نیٖر دوٚپُن ہے کَتھا تٔجی کَرٕنۍ کَتھا دوٚپمَے ہے تۄہہِ تہِ وۄنۍ لیٚکھُت کیٛاہ اوس لیٚکھُت کیٛاہ اوس اَتھ بہرحال مےٚ پیٚیہِ وٕنی یاد تہٕ ووٚن مےٚ أمِس اَتھ لیٚکھُت تہٕ دوٚپُن اچھا اچھا ٹھیٖک چھُ پَتہٕ اوسُم کوٚرمُت تعٲریٖفٕے دوٚپُن ہے أمِس گوٚژھ مےٚ اَنٛدَس واتُن یہِ کَمہِ غرضہٕ ووٚن مےٚ گٮ۪ونو مےٚ اَتٮ۪نَس یہِ گٮ۪ونو مےٚ اَمہِ غرضہٕ کہِ اگر مےٚ تٔمِس بنٛد کَر بہٕ واتہٕ یہِ دَفتَر أتھی اِجازتہٕ موٗجوٗب تہٕ بازرَس منٛز تہِ چھُس بہٕ درٛامُت باضٲبطہٕ پَنٕنِس فقیٖر سُنٛد اِجازت ہٮ۪تھٕے بہٕ چھُس نہٕ درٛامُت یِتھ کٲٹھۍ حظ اَتھٕ وایَن وایَن چوٗنٛکہِ تِمَن دۄہَن اوس دور گوٚمُت ییٚتہِ کوٚر تٔمۍ رِشتہٕ پَتہٕ آو تٔمۍ سٕنٛز زامتَن لٔڑکہٕ پَتہٕ نِس بہٕ تٔمۍ تٔمِس نِش نیوٗ مےٚ أمِس سۭتۍ حظ بہٕ أمِس وَن حظ کیٚنٛہہ یِہوے گوٚو بہانہٕ دوٚپُن ہے أمِس وَن ژٕے بہٕ زانہٕ ہا نہٕ کِہیٖنۍ کیٛاہ بہٕ زانہٕ ہا نہٕ کِہیٖنۍ گوٚو بہانہٕ ہُمۍ سُنٛدُے بہانہٕ گوٚو مےٚ گوٚو أمۍ سُنٛد بہانہٕ تہٕ بہرحال 30-35 ؤری گٔے یَتھ بازرَس منٛز درٛامتِس اَدٕ یَتھ منٛز پیٚیہِ لیٚکَن ہٕنٛز لۄکٕٹ تہِ تھۄکٕٹ تہِ باقٕے چیٖز تہِ تعٲریٖف کَرِ نہٕ نہ چھُ وۄمیدٕے تعٲریٖف کَرِ کانٛہہ یَتھ منٛز گژھِ دوٚپُن میٛانہِ فقیٖرَن دوٚپُن یہِ چھُ کَنڈٮ۪ن ہُنٛد بازر یَتھ منٛز گژھِ تَگُن پَکُن اَدٕ کیٛاہ کانٛہہ کَلام نہ بوٗزنٲیِو تبرُکَن اَمہِ منٛز اَہن حظ یہِ چھُ تۄہہِ خۄش کَرِ گۄڈنٮ۪تھ بوزناو بہٕ تۄہہِ یِہوٚے حضرت پاد اَکھ چھِ یَتھ منٛز نہ مِثر اَکھ جان وَنٛدہا بو فقیٖرَس ییٚمۍ مےٚ کٔرنَم پٲرۍ زان بابا حال میونُے کٔرِتھ روشَن گَٹہٕ چھُم سُے گاشران بابا پَزَر چھُ تیٖژاہ وۄنۍ کیٛاہ بوٗزِو تُہۍ یہِ تۄہہِ خۄش کَرِ یہِ چھُ سورُے رُتُے یہِ تۄہہِ پانَس مرضی آسہِ تی بوٗزنٲیِو لا الہ الا اللہ سَر یُس کَرے ییٚمہِ بَو سَر سُے تارٕ تَرے وجوٗد ترٛٲوِتھ موٗجوٗد سَرے ییٚمہِ بَو سَر سُے تارٕ تَرے ژَکھ دِ یَس گٔے سَکھرٕنہِ درٛاو دارِ بَر یَلہٕ ترٛٲیِتھ نٮ۪بَر درٛاو دۄہ راتھ کُنہِ سُنٛد مٲلا بَرے ییٚمہِ بَو سَر سُے تارٕ تَرے سٲلِکو سَر کوٚر نَفع یِس بات لاکُر ہے وٕچھ ہے موٗجوٗد ذات من عرفا نفسہٕ ہُہ فرمان سَرے ییٚمہِ بوسر سُے تارٕ تَرے ہستی ترٛٲوِتھ کَرتَس سجوٗد در سجوٗد پانَے چھُے موٗجوٗد داوٕ لٲجنَس لٔجِس والہٕ بَرے ییٚمہِ بوسر سُے تارٕ تَرے لاوجوٗد موٗجوٗد وُچھ تجلا لاہ منٛز نوٚن درٛاو اِلّٰہ بیٖنا سَبدَکھ شاہ وٕچھ ہن گَرے ییٚمہِ بوسر سُے تارٕ تَرے
La sabdit ilallah provum. Amin nuray tan tanınavum. Kulman alayha fan kuvakha sari. Yemi bavsar su itar teri. Marifat çat gok izbayti hak. Tarki vücud koruk dünya tarak. Cüz maşivallah sağla kare. Yemi bavsar su itar teri. Hakikat gaş çi gaş gaş rao. Vuşçapı didar rao namaz rao. Malkas fuatast mokta jare. Yemi bavsar su itar teri. Baba. Dar arzoye yem gay fan. Varisi akbal gay dit zinday can. Verichani yusmud zahna sumari. Baba. Yemi bavsar su itar teri. Baba, behtereen. Kötek kalam asun tay bu nuktan bu nimet. Asan az haz dar dar hatta yasi zahat tay nasi. Matki. Kitab kat sanas mazdo chapo. Ni chapo parsi. Acha. Ni chapo parsi. Jit kori mu baradari bayu israra visrara to chapo to. Mojo doy medicine me thomo to Srinagar hazar. Çok tatlı şeyler kalk, su çaz karın da tayiri, ta sos sos kırıt tayar. Mayıs'ta beyti gazlı zıtlar tarani mazdı. Abi, Hazret Arz olsun, insan ya şu vadetul vücud, ta vadetul şuhud. Atik bu ti thoda bohut aş vaşu kırıt. Ta toy kemi koyul şu beypat. Uşa, imşi daşvay çizim lazım malzum. Anas. Vahdetul vücud tişu lazım malzumu, tu vahdeti şuhud tişu lazım malzum. Hazret. Vahdetul vücud yusşu. Anas. Ucuz Kur'an şu kul huvallahu ahad. Anas. Kul huvallahu ahad. Ahad go ahadiyatuk menizi go şu vacibul vücud. Kya şu? Vacibul vücud. Tu Muhammed Resulullah şu ye kya unut farmada vahdeti vücud. Vahdeti vücud. Çünkü yu sori vahdet çına temsinzi. Yasma tüşüne kulu zanun. Yasma tüşüne akoy zanun. Ak zanun yasi vahdet çi. Çünkü içi fan hı. İçi. İçen poşu hı. Kya. Tika izi kulman alayha fanet kya roj. Mer izhar şu yin vahdet ki nitat. İzhar ki çi. Yemin vahdet ki nitat. Mer hakikat hal kamyuk şu. Hemi vacibel vücudu. Hakikat hal şu. Çünkü şuhud şu manan. Daban kaymil ki yuvay kaymil vanan. Ki jaydı şuhud rohum dar mulki fayni mevan pir vanan. Şuhud rohum dar mulki fayni daya zuni gindayın ye. Kya rohus? Şuhud kaç şu manan? Allah tayyik kulumna arası. Şuhud şu manan asnas. Kuni çizgiz asnas. Yuta tayin alemi şuhud iş delil çi. Emiz niş panun asun çu. Yemek asun. Yit çak vahdat ya. Vahdetul vücud ti çak vahdat ya. Vücudu vahdet ti çi ak vücud. Ago vahdetul vücud. Be ago vahdeti vücud. Yemsa vahdeti vücud çi. Yemsa tayin yemiz hakikat asma. Kimin zavcar asma bağırsas iyi. Vahdet var aşka hosnas. Muhaddet kat mı aşka? Hosnas. Hosnas. Agar ne hosun aysi he, ökşü kat pat gaysi he muayyal. Çünkü imşi lazmi malzu zı çiz. İmki aşi. Yeşi, matlab, dop şama sıvı nöki jay duvun, ışkastu hosnas lıcman man. Ye ışık layan hosnas kan. Rahim sıvı. Rahim sıvı. Kan yeli yastayı gaysima fan. Tan şazvutu can tasmandı. Kat. Ne yu vahadet, یو خوشن چونه یه یشماش روزون اصلش رو بوشن یمسوندی خوشن چو یمسوندی خوشن چو یمسوندی وحدت چه سوچی جنای به حضرت واجب وجود یمسین سیچ سوری کایم شو آد کی ٹھیک اچھا اتمز ماشتا کون جای کاج پیشتی ونی میت نہ یہ تو بولو تی شو ٹھیک اچھا دیو چھ پتہ لو کون تامت مشن ہمیں چھ یز پان از او او بالکل لو نہ لو چھکن نہ میں کو زان وش لو بلکہ میت نیر پھوٹ ہمس حضرت اس اس ایت کر پان وین کاتی اشرف المخلوقات کیا جی پ مس انسان اس ناو اشرف المخلوقات کمس ونا وس وشز میں ونی چھ ایت کتھا کرش پان وین حضرت یہ کی لقد خلقنا الانسان في احسن تقويم انسان میں بنو اس مکمل ذات حیات اس میں میں بخش یا اچھا شرع پاس سے کو شرع بخش مس انسان اس نو شرع انسان اس نو شرع
وان یتت نہ یہ شرف نیری تت چھا اشرف المخلوقات شرف مطلب کیا شرف گو یہ تمس پٹ امس انسانس پٹ تم سن احکام تو تم سن طریقہ تو نازل چھ کرمس چا چھ یمن دلیلن پٹ پکن مثلا اول یوم میثاقس من ونت الست برابکو دانس بوشس نہ تہند خدا اس کورس بے شک کالو بلا چون عبادت چھ کرن چون بندگی چھ کرن بہ ترونس یوت ہے یہ بخشن نہ میں شرف پانی بندگی ہوں چونکہ اردہ ساس عالم چھ اوت تان یہ مقام حاصل کرنے خاطر در بدر شلش حلک شلش ٹھولک تو شلش مولک یہ مقام حاصل کرنے خاطر یہ اقرار ربوبیت ہکہ کرت جانور چھ بول کرن اقرار ربوبیت چھ ہکن کرت کی مطلب حلکن چھ وارہ ذریات یون اقرار ربوبیت چھ ہکن کرت کی مولکن چھ وارہ ذریات یون مگر اقرار ربوبیت چھ ہکن کرت کی البت اقرار ربوبیت آو یت عالمس مز کر یہ بخشن امس شرف حق شرف حق کیا بخشنس یہ بنون کلیم یہ بنون کلیم یہ تھون پارزان وچنچ تمس تھون پارزان بوزنچ تہ سی کلام کران چھ تگان بوزن چھ مے کن وچان چھ مے پہچانی ہکان چھ پن جذبات ہند اظہار تکان کر یہ شرف گھس مے حاصل گھن کہ سہ خالق کائنات مالک کائنات کت یم بہ پود کورنس اگر نی مے سہ شرف درو تو تم سن تم اصول زندگی من اپن بس وہ لائقہ حمل غافل ہوں کل نام بل ہوں دپا حیوان تو انسانس من اکو حص علو یعنی نمنمت صفت حیوانس من تھی اس تمس اکو صفت تمس تو اس فرق سہ صفت کت کرو نا اچھا بوزنسا زیو ہا کن صفت صفت یہ نہیں مقام صفت ہی ہوت مز یت مجھ ٹھ وی امس یہند کھت علاوہ ہت سوچان ہم بچن ہن دگ ہت کھان ہت شونگان یہ وتان یہ سہم کرانس انسان کران مگر امس مز کس صفت سہ علاوہ حضرت یہ اشرف المخلوقات یہ کھڑا گو مطلب یہ جانورس مجھ یہ صفت تیت داند ہکان پنس بچس سی مباشرت کر جانورن مجھ تہ صفت ہر کس مجھ یہ صفت تمن منت تمیز اور انسان ام نش بالا تر انسانس باسان شعور فرق شعور تی سہ مقام اہم مقام یت مقام ملکوت ونان جانورن من ملکوتی مقام یہ اکس انسانس من یت بنیاد پہ انسان کھڑا چھ اگر نمس صفت ملکوتی نثار صاحب امس من یہ اظہار گئی نن گئی یہ یہ تیل علاقہ حمل غافل ہوں کل نامی بلوم عدل کیا چار پانچ تو امس تیل فرق صحیح حضرت بڑ مزہ آو میں تیت کت کر یسان اس کرو یت خوش گھر پانی وقت پابندی فکر ان شاء اللہ زندگانی بیاکھ مہمان سپد بہت تہندس خدمت حاضر دیو توتان اجازت السلام علیکم وعلیکم السلام ورحمۃ اللہ وبرکاتہ